أقسم من الأموال والأنفس والثمرات وبشر الصابرين. وقال تبارك وتعالى: أم حسبتم أن تدخلوا الجنة ولما يأتكم مثل الذين خلوا من قبلكم مستهم البأساء والضراء وزلزلوا حتى يقول الرسول والذين آمنوا معه متى نصر الله ألا إن نصر الله قريب. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللہ تعالیٰ سن اصول چھو یس انسان یا دنیا مز روزت اللہ تعالیٰ سن نافرمانی کرے تمس اللہ تعالیٰ ضرور بے ضرور سزا دیوان. یہ اصول شریعت اللہ تعالیٰ سن اک قانون اس حس نافرمانی کرے اللہ تعالیٰ فرمان تمس دمو اس سزا. من یعمل سوء اللہ تعالیٰ فرمان یس انسان دی برائی کرے این یجزا بہ تمس ضرور بے ضرور پنہ نافرمانی ہن سزا تلن. وی اس نافرمانی اس تھی میل نافرمانس سزا تہ مگر میلس ضرور کت پٹ میلس اللہ تعالیٰ چھ قدرت تھاون سے کن تہ اعتبار مجرمس سزا دت کن پٹ تہ کن رنگ تہ ہس دت سہ ضروری کی کن وسن اللہ تعالیٰ کن رحم یا تم سن مکان یا تم سن زندگی گھس ہلاک کن پٹ اللہ تعالیٰ چھ پور قدرت تھاون سہ کہ مجرمس اور گناہ گارس کن تہ اعتبار سزا دت. بیس یہ مجرم آس یہ کتک ثن کمہ علاقہ کمہ ذاتک ثن اللہ تعالیٰ چھ تی چیز وچن کی اس نافرمانی کر تمس اللہ تعالیٰ سزا دیوان چاہے پتہ سہ عربک یا عجمک سہیر ثن یا انگلینڈ روزن وول ثن سہ مالدار ثن سہ غریب ثن سہ حسین ثن یا بدصورت ثن شرط چھ نافرمانی اگر کرن سزا دموس نوش اللہ تعالیٰ حسب و نصب نوش اللہ تعالیٰ علاقیت نوش اللہ تعالیٰ حسن و جمال نوش اللہ تعالیٰ غربت تو مالداری یہ چیز چھ اللہ تعالیٰ وچن کی اللہ تعالیٰ بس وچن یت کم کر نافرمانی بس تمس پھٹکار رٹن پت پت چھ اللہ تعالیٰ مختلف رنگ انسان سزا دیوان کن سات دی مجرمس اللہ تعالیٰ سزا ٹینشنن مز مصیبتن مز کرس مبتلا اس قرآنس مز من اعرض عن ذکری فإن له معیشة زنقا ساری زندگی نموس کڑوی تو بے مز بنائی یعنی عش روزس زندگی مز کی مز روزس زندگی مز کی وجہ کیا اس خالق سکونس ناراض کر سو خالق سکون کرنا تمس محروم سکون نش خالق سکون کس چھ اللہ تعالیٰ سکون دون وول تو سو عزت تی عافیت تی صحت تی سوری انسان اس میلو اللہ تعالیٰ سن عطا کرنے سے میلو یل اللہ تعالیٰ تمسی عطا کرنے والس ناراض کر سو کیا دی تمس بادشاہس کر انسان دنیا مز ناراض بادشاہ کیا دیس امس ملازم ملازم لاگن پان یا اولاد چھ لاگن یہ کم بت گھس درخواست تحت آس تو سہ بادشاہ کرے امس تر درخواست سائن دپس سہ رات تم مین بغاوت کر بہ کت پہ دمے ٹھے یہ ملازم کت پہ لاگت بہت فلانی چیز آو فلانی حاجت منگنی بہ کت پہ دمے ٹھے بادشاہ دی سارے امس کر محروم کر سکن کہین اتھے پہ تمام دنیا دی اللہ تعالیٰ سکون مگر مجرمس اللہ تعالیٰ سکون دین او تمام دنیا مز آج ساری مجرم بے سکون گمت پریشان گمت جائے جائے پریشان مال ست پریشان صحت ست پریشان جوانی ست پریشان تمام یعنی تمام اسباب مگر سکون قلب چھ تم کی وجہ کیا تمو ہو خالق سکون ناراض کورمت یل خالق سکون ناراض گھ سکون کپر میل پت سکون چھ انسانس میلن کی آج چھ تمام دنیا یہ تلاشس مز کہ سکون گھ کن پٹ میلن آرام گھ میلن مولوی صاحب دولت دنیا بنگلہ چھ گاڑی چھ ساری مال و اولاد چھ مگر سکون ناوک نشان چھ میانی زندگی مز کی سمجھ آو تہ اللہ تعالیٰ چھ گڈنیت مجرم سکون نش محروم نیون کرت تو کزو خاموشی حض مزاج اگر میں
شور گژھیٛاز مےٚ چھُ مضامینٕے راوان بہٕ چھُس نہٕ وٕچھِتھ پُچھِتھ یِوان کینٛہہ وۄنۍ چھُ مےٚ یہِ اکھ چیٖز وَنُن وۄنۍ چھُ مےٚ اوس ییٚتٮ۪ن سونٛچان کیاہ وَنہٕ پٔرٕم آیت بدل تہٕ مضموٗن آو بدل تۄہہِ آسوٕ سمجمُت کہِ آیت کیاہ پَرے مےٚ تہٕ مضموٗن کیاہ آو اس لیے اگر تُہۍ خاموشی کٔرِو پتہٕ چھُ اللہ تعالیٰ یِم سامعیٖن آسان تِہنٛدِ اخلاص بقدر چھُ اللہ تعالیٰ تِمن مضامیٖن سوزان ونن وٲلۍ سُنٛد چھُنہٕ کانٛہہ کمالا ومالا آسان سمجھ یُس انسان بیٚہہِ ییٚمِس یہِ ضوٚرتھ آسہِ اللہ تعالیٰ چھُ تہنٛدِ ضوٚرتھ مُطابق تٔمِس مضامیٖن عطا کران اور ہُم چھِ بِچٲرۍ مُستفیٖد گژھان بوزن وٲلۍ سُنٛد چھُنہٕ کمال آسان کینٛہہ ییٚلہِ ونن وٲلۍ شور کرن تہٕ بوزن وٲلۍ شور کرن تہٕ ونن وول کیاہ وَنہِ اتہِ حظ اس تہِ کٔرزیو تُہۍ خاموشی اختیار حظ بس مختصرن کر بہٕ عرض آز چھُ تمام دُنیا سکوٗنُک متلاشی سٲری امیٖر تہِ غریٖب تہِ بادشاہ تہِ رعایا تہِ سٲری سارن کُنہِ پٲٹھۍ گژھِ سکوٗن میلُن جوان تہِ تہٕ بٔڑٕ تہِ خواتیٖن تہِ تہٕ مرد تہِ تُہۍ وٕچھو تمام دُنیا چھُ سکوٗنٕچ ترٛیش لٔجمٕژ سورُے تمام دُنیا سکوٗن ژھانڈان بادشاہ دوٚپُت ژٕ کیٛاہ چھُکھ بادشاہ کران دوٚپُن نہ حظ سکوٗنا وکوٗنا میلہِ ہا اَتہِ یہِ چھُنا وَنان حظ کِنہٕ کانٛہہ بادشاہ گوٚو پاگل آسان دوٚپُن مےٚ چھُنہٕ سکوٗن ضوٚرتھ کیٛاہ وۄنۍ کرٕ بہٕ بادشاہَس مےٚ چھُ پَنُن زان پَنُن پان ہلاکتس منٛز ترٛاوُن کوٚرا کٲنٛسہِ حظ سٲری دَپان شاید چھِ أتھۍ بادشاہَس مَزٕ اَوَے چھِ تِم سٲری کُرسی دَوان سٲری آسان بِچٲرۍ دوڑ دوٚپ کَران أسۍ گٔژھۍ کُرسی وٲلۍ بَنٕنۍ أسۍ گٔژھۍ بادشاہ بَنٕنۍ وجہ کیٛاہ تِمن چھُ پاے شاید خبر کُس مَزٕ ٲس چھُ اَتھ بادشاہَس منٛز اَوَے چھُکنٕے دَوان تِم بادشاہَس پِرٛژھو وۄنۍ ژٕ کیٛازِ چھُکھ یژھان بادشاہ بَنُن سُہ کیٛاہ وَنہِ اَتہِ ما میلُم سکوٗن یی وَنہِ نہٕ حظ وزیٖر صٲبَس دوٚپُس ژٕ کیٛازِ چھُکھ وزارت یژھان دَپے شاید ما چھُ اَتی سکوٗنا جوانَس دَپو ژٕ کیٛازِ چھُکھ چَرَس چٮ۪وان دَپان شاید چھُ اَکہِ دِی سکوٗن ہُمِس لٔڑکی ہِنٛدِس تعلُقات وٲلِس وَنو ژٕ کیٛازِ لٔڑکی کُن دیوان گوٚمُت ہے خبر اَتی ما چھُ سکوٗن مالدارَس دَپان ژےٚ کیٛاہ گوٚوُے مالَس کُنَتھ دَپان نہ حظ اَتی چھُ شاید سکوٗن مُلٲزمَس دَپان ژٕ کیٛازِ کَرَکھ مُلازمَت دَپان شاید کَماو وَماو پَتہٕ کھٮ۪مو اَصٕل بٔنٛگلہٕ بَناو تہٕ آرامٕے زِندگی گُزار بہٕ یعنی تَمام محنت یِم اِنسان دُنیاہَس منٛز کَران چھُ نٔتیٖجہٕ کیٛاہ چھُ سکوٗن گژھٮ۪م میلُن موٚزوٗر اگر تٔمِس وَنو دَپَس ژٕ کیٛاہ چھُکھ موٚزوٗرۍ کَران دَپ نہ حظ آرامٕچ نِنٛدٕر ترٛاوہا کالچَن یہِ چھُنہ وَنان حظ یعنی کھٮ۪مہٕ ہا چٮ۪مہٕ ہا پَتہٕ ترٛاوہا آرامُک نِنٛدٕر اگر نہٕ یہِ چیٖز مطلوٗب آسہِ ہے کینٛہہ تہٕ اِنسان کَتہِ کَرِ ییٖژاہ پریشٲنی برداشت معلوٗم سپدیو کہِ ہر چیٖزَس پٔتۍ کِنۍ چھِ أسۍ کیٛاہ تلاش کَران سکوٗن تلاش کَران خواتیٖنَن دوٚپُت تُہۍ کیٛاہ گوٚو ڈِسکو ڈانٕس چھُو کَران دَپان مَزٕ ما یی أتھۍ منٛز شاید یہِ چھُنہ یَژھان حظ یعنی غرض مُدا تہٕ مقصد چھُ مےٚ یہِ وَننَس ہر چیٖزَس منٛز چھُ اِنسان سکوٗن تلاش کَران دُنیا وٲلۍ سٲری تمام دُنیا چھُ تلاش کران مُسلمان تہِ تلاش کران غٲر مُسلِم تہِ تلاش کران ہر زانت تھاون وول پَنٕنہِ ذہن اعتبار تلاش کران مُلٲزِم مُلازمتس منٛز تلاش کران دُکاندار دُکاندٲری منٛز تلاش کرُن یہِ جوان لڑکی منٛز تلاش کران شراب وول شرابس منٛز تلاش کران چرس وول چرسس منٛز تلاش کران اور بادشاہ بادشاہَس منٛز تلاش کران وزیٖر وزارتس منٛز تلاش کران یعنی ہر اکھ انسان چھُ پننہِ اعتبار تلاش کران نیبرِم چھِ کلبن منٛز گژھان راتس تِمن دَپان کیاہ دَپان آرام چھُنہٕ گرِ یِوان کیٚنٛہہ اَتی ما یی شاید سکوٗن یعنی تمام دُنیُک محنتُک محور چھُ یِہوے سکوٗن وۄنۍ چھُ سمجھُن اَسہِ کہِ کیاہ اَتھ منٛز کۭتیاہ گٔے دُنیا وٲلۍ کامیاب سکوٗن میلیوکھا کِنہٕ یہِ چھُ سٲرٕے محنت لاحاصِل اَتھ درٛاو نہٕ کانٛہہ حٲصِل تہٕ کانٛہہ نٔتیٖجہ کِہینۍ اَگر أسۍ وٕچھو حظ تُہۍ بوٗزِو غورٕ سان مُختصر الفاظن منٛز ییٚلہِ أسۍ مُلٲزمَس پرٛژھو سُہ کیاہ وَنان دَپان نہ حظ کیاہ مَزٕ پَزا نہٕ کِہینۍ تہِ چھُنا وَنان حظ بادشاہ صٲبَس دَپان ژےٚ کیٛاہ چھُے باسان دَپان ہے غمٕے ہوت پریشٲنی ہوت مُصیٖبتٕے ہوت تہٕ وَنان أمِس لٔڑکی وٲلِس ژےٚ کَریٛاہ تٔمِس لٔڑکی سۭتۍ تعلُق والُق قٲیِم سیر سَپاٹ تہِ ژٔٹوٕ تۄہہِ واریاہ کیٛاہ باسیو دوٚپُن نہ حظ مولوی صٲب یَنہٕ پٮ۪ٹھ یہِ تعلُق گوٚو نہ شروٗع زَن أنِکھ سٲری دُنیا غم تہٕ مےٚ تھٲیِکھ پھِرِتھ پھِرِتھ زَن تہِ سَمٕج چھِ حظ تۄہہِ یِوان شرٲب دَپان کیٛاہ دَپان نہ حظ عزت رَس ٲس سۄ ہن تہِ مۄکلے تَمہِ نِش تہِ محروٗم بہٕ ہُمِس چرسی ٲس دَپان ژےٚ کیٛاہ باسیو شراب چرٕس چٮ۪تھ سکوٗنا وکوٗنا دَپان نہ حظ مولوی صٲب کیٛاہ وَنے وۄنۍ چھَم لَت لٔجمٕژ اَمِچ نَتہٕ گوٚژھ یہِ ذٔلیٖل تہٕ رسوا صحت تہِ گوٚو خراب سورُے تَمام زِندگی اُجٲڑ مےٚ مالدارَس دوٚپُکھ کیٛاہ باسیو دَپہِ نہ حظ کیٛاہ وَنے بنٛگلہٕ تہِ بَناو مالی شان صوفا سٮ۪ٹ تہِ لَگومَس حمام تہِ گرمووُم اے سی تہِ لَگٲیِم فین تہِ لَگووُم قٲلیٖن تہِ بِچھٲیمَس عالی شان مگر مولوی صٲب اگر حقیٖقت بوزَکھ نہ یَنہٕ پٮ۪ٹھ بہٕ تَتھ عالی شان مکانَس منٛز ژاوُکھ نہ مےٚ گوٚو زیادَے ٹٮ۪نشَن زَن تَتہِ سَمجھ آو تُہۍ بوٗزِو داستان حظ یہِ چھُ دُنیا والی یِہوٚے یِہوٚے داستان بوزناوان تہٕ بہرحال أسۍ چھِ وۄنۍ کٔشیٖر وٲلۍ تھوڑا وۄنۍ اللہ تعالیٰ کَرِ نہٕ سارنٕے عافیتٕے عطا وٕنہِ گوٚو نہٕ اَسہِ زیادٕ بوٗت تَمہِ دُنیُک سوار کِہیٖنۍ تہِ یِمن دُنیُک ہر چیٖز مۄیسر چھُ تُہۍ گٔژھِو فارینَس منٛز تَتہِ چھُ اَڑٮ۪ن تیٖژاہ مالدٲری کہِ تِمو چھُ اِستِنجا کرنہٕ خٲطرٕ کَموڈ تہٕ سۄنہٕ سٕنٛدۍ بَنٲومٕتۍ جوان آسہِ مولوٗم یِم دُنیا تھوڑا پَران چھِ سۄنہٕ سٕنٛز گاڑِ چھِ لُکَن گاڑِ حظ گاڑِ سۄنہٕ سٕنٛز گاڑِ چھِ اور کَرورَن کَرورَن اکھ اکھ گٲڑۍ چھِ اَڑٮ۪ن لٲگِتھ اور اکھ اِنسان چھُ پَلو لاگان کَرور بٔدی چھِ خرٕچ کَران یوٗتاہ مال و دولت
یعنی مےٚ چھُ یوٗ کَرُن عرض، مالٕچ چھَنہٕ کٔمی، ییٚمِس سن سُنٛد کَموڈ آسہِ سُہ کوٗتاہ مالدار آسہِ، ییٚمِس سن سٕنٛز گاڑِ آسہِ سُہ کوٗتاہ عٲش آسہِ لُٹاوان زندگی منٛز، تہٕ کھٮ۪ن چٮ۪ن کیُتھ آسہِ تٔمۍ سُنٛد. بہٕ اوسُس پٔتمہِ لَٹہِ حظ پَران چایناہَس منٛز کِنہٕ کَتھ مُلکَس منٛز چھِ کِرٛہِنۍ یا کۄکَر آسان، 2.5 لَچھ تٔمِس قۭمَتھ گژھان، لُکھ چھِ عٲش سان کھٮ۪وان سُہ حظ، کۭتِس زیادٕ آسہِ نہٕ کیٚنٛہہ، 1 کِلو 2 کِلو آسہِ سۄ. خربُز اَکھ چھُ تَتھ چھُ گژھان 50 ساس رۄپیہِ قۭمَتھ، یعنی لُکھ چھِ شٲہی سان کھٮ۪وان، ہر اعتبار چھِ تِم عٲش آرام یژھان. اَتہِ کھٮ۪ن چٮ۪ن ذٔریعہٕ کیٛاہ لُطفے زندگی، گاڑِ ذٔریعہٕ لُطفے زندگی، تعلُقاتو ذٔریعہٕ لُطفے زندگی، اَمہِ کٕلبَس منٛز نٔژِتھ تہٕ ڈِسکو ڈانٕس کٔرِتھ لُطفے زندگی. ہر اکھ اِنسان یہِ دُنیاہَس منٛز یہِ تہِ کوٗشِش کَران چھُ، نٔتیٖجہِ چھِ أمِس آسان اَتہِ کَڑُن کہِ مےٚ گژھِ عٲش تہٕ آرام گژھِم مِلُن، لُطفے زندگی گژھِم مِلُن، دِلَس گژھِم اطمینان سکوٗن مِلُن. أسۍ وَنو پَنٕنِس پَروَردِگارَس، سُہ غور سان بوٗزِو مےٚ کیٛاہ چھُ عرض کَرُن. اِنسانَن بَنو گٲڑۍ، بَنو یِمو ماروتی سُزوٗکی والیو فَلٲنی گٲڑۍ، دوٚپُکھ ہے یَتھ حظ لَگہِ پیٹرول، کیٛاہ لَگٮ۪س پیٹرول لَگٮ۪س. جہازٕ وٲلۍ بَنو جہازٕ، دوٚپُن یَتھ لَگہِ فَلٲنی اویِل لٔگِتھ. تہٕ موٹر وٲلۍ بَنو موٹر، دوٚپُن یَتھ لَگہِ مِستیٖل. فَلٲنی گاڑِ وٲلۍ بَنو گٲڑۍ ٹریکٹر وٲلۍ، دوٚپُن اَتھ حظ لَگہِ ڈِزٕل لٔگِتھ، اَتھ لَگہِ نہٕ پیٹرول کیٚنٛہہ، اَتھ لَگہِ نہٕ مِستیٖل تہِ کیٚنٛہہ، اَتھ لَگہِ ڈِزٕل لٔگِتھ. یِتھے پٲٹھۍ ہُمۍ بَنو جہازٕ، تٔمۍ دوٚپ اَتھ لَگہِ فَلٲنی تیٖل، ییٚمۍ بَنو گٲڑۍ دوٚپُن اَتھ لَگہِ پیٹرول، یَتھ لَگوٕ ڈِزٕل، یَتھ لَگوٕ مِستیٖل. وۄنۍ اَگر یہِ جہازَس اِنسان مِستیٖل ترٛایہِ، تَمِچ کٲم کیٛاہ اوس، سُہ کَرِ ہا پرواز، سُہ واتنایہِ ہا گَنٹَس منٛز واتنایہِ ہا دہلی سُہ. اَگر وۄنۍ تَتھ تیٖل بَدلاوو، تَتھ ترٛاوو نہٕ سُہ خاص اویِل کیٚنٛہہ، تَتھ ترٛاوو مِستیٖل ترٛاووس، تۄہہِ ؤنۍتو سُہ وُڑیا، پرواز کَریا سُہ، کیٚنٛہہ کَرِ نہٕ پرواز. أمِس دَپو جہازَس ژےٚ کیٛاہ گوٚو، ژٕ کیٛازِ چھُکھ نہٕ وُڑان؟ دَپے تیٖلٕے بَدلووُکھ، بہٕ ہٮ۪کو نہٕ پرواز کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ پَنٕنۍ کٲم اَنجام دِتھ کیٚنٛہہ. یعنی بہٕ وَنَس یوٗ الفاظن منٛز، جہاز تہِ گژھِ پریشان تہٕ سوٲرۍ تہِ پریشان تہٕ سوار تہِ پریشان، ما روزِ سیوٚد حظ، اِنجَنٕے گژھِ خراب، یِمن سوارِ ٲس کَرٕنۍ بِچارٮ۪ن، تِم تہِ واتن نہٕ پَنٕنِس مٔنزِلہِ مقصوٗدَس، نہ چھِ سوٲری ٹھیٖک تہٕ نہ چھُ وۄنۍ سوارٕے ٹھیٖک. وجہ کیٛاہ چھُ؟ اَمہِ سوارِ ہُنٛد تیٖل بدلو اَسہِ، سوارِ بدلیو تیٖل، سوٲرۍ تہِ خراب تہٕ سوار تہِ خراب بِچور. یِتھے پٲٹھۍ ٹریکٹرس اوس ترٛاوُن ڈِزٕل، أمۍ ترٛووُس مِستیٖل، پَکیا یہِ حظ، اِنجَن گژھِ کٔژَن تام دۄہَن منٛز خراب، کٔژَن تام دۄہے دِیہِ جواب، یعنی پَکہِ یہِ مگر یہِ لَگہِ نہٕ کُنی، یہِ آسہِ رٮ۪تۍ باد یہِ ٹریکٹر ترٛٲیِتھ ژھٕنُن لایق گوٚمُت. وجہ کیٛاہ؟ دَپے نہ حظ اَمے مےٚ تیٖلٕے بدلو، مےٚ اوس نہٕ یہِ تیٖل ترٛاوُن، مےٚ اوس نہٕ مِستیٖل ضوٚرَتھ کیٚنٛہہ، مےٚ اوس ڈِزٕل ضوٚرَتھ، گاڑِ زَن ترٛایہِ کانٛہہ آب، پَکیٛاہ سُہ حظ، اَکھ قدم پَکہِ نہٕ سۄ برونٛٹھ. یِتھے پٲٹھۍ بَناوَن وٲلۍ پانَے، یہِ چھُ جہازٕ، اَمیُک اِنجَن بَنوو مےٚ ییٚمہِ اعتبار، اَتھ چھُ یہِ اویِل ضوٚرَتھ، ہُمۍ بَنو ماروتی وٲلۍ ماروتی، أمۍ دوٚپ اَتھ چھُ یہِ تیٖل ضوٚرَتھ، تٔمۍ ووٚن پانَے بَناوَن وٲلۍ، کِنہٕ کٔشیٖر والٮ۪ن ووٚنُکھ تُہۍ ؤنۍزیو اَتھ کیٛاہ لَگہِ حظ، خبر سَمجھ آوا؟ ما ووٚنُن کٔشیٖر والٮ۪ن، تٔمِس چھُ معلوٗم ییٚمیُک اِنجَن کَمہِ اعتبار بَنو مےٚ، اَتھ کُس تیٖل لَگہِ وۄنۍ. اگر اَتھ سُے تیٖل لَگہِ گارَنٹی دِمو یہِ کھَسہِ نہٕ خراب کیٚنٛہہ، چھِنا کَمپٔنی وٲلۍ گارَنٹی دِوان. اگر ییٚمِس سانہِ یِم سٲنۍ اِنٹرٛوڈَکشَنٕز چھِ، یِم سٲنۍ اصوٗل چھِ، اگر یِمَن اصوٗلَن تحت ژٕ یہِ گٲڑۍ پَکنایَکھ، أسۍ دِمو ژےٚ 10 ؤرۍ یَن اِنجَنَس گارَنٹی، اَتھ گژھی نہٕ کِہیٖنۍ. مگر وۄنۍ کَب کَمہِ ساتہٕ میلہِ گارَنٹی؟ ییٚمہِ ساتہٕ اِنسان کَمپٔنی ہِنٛدٮ۪ن شرایطَن تحت یہِ گٲڑۍ پَکنایہِ، سَمجھ آوا؟ تَتھ چھُ مِستیٖل ترٛاوُن، أمۍ کیٛاہ ترٛووُس؟ أمۍ ترٛووُس آب اَتھ موٹرَس، اگر یہِ دۄیہِ دۄہہِ باد خراب گوٚو، رَٹنَس نہ واپَس دۄیہِ دۄہہِ تہِ کیٚنٛہہ، رَٹنَس نہٕ. دَپے ژےٚ یہِ حظ، اَسہِ وَنیوُے ژےٚ ییٚمہِ ییٚمہِ شرٲیطو تحت اوس یہِ اِنجَن ژےٚ اِستعمال کَرُن، یہِ ٲس گارَنٹی 10 ؤرۍ یَن، 15 ؤرۍ یَن ٲسۍ سانہِ طرفہٕ گارَنٹی، یہِ خراب گژھِ ہے نہٕ، ییٖژاہ پریشان یہِ گٲڑۍ کَرِہی نہٕ کیٚنٛہہ. یِتھے پٲٹھۍ أمۍ گٲڑۍ بَناوُن وول پانَے، اَتھ کیٛاہ پیٹرول لَگہِ، اَسہِ کُس تویِل لَگہِ، یہِ لاگہِ ہَس تہٕ گارَنٹی سانہِ طرفہٕ خراب گژھِ ہی نہٕ کیٚنٛہہ، ژےٚ پریشان کَرِ ہی نہٕ کیٚنٛہہ. یِتھے پٲٹھۍ سانہِ دِلُک خالق تہٕ مالِک چھُ اللہ تعالیٰ، کِنہٕ بدل کٲنٛسہِ بَنو، کِنہٕ پانَے بَنووُس پَنُن پان، نہ پانَے بَنو نہٕ کیٚنٛہہ. اللہ تعالیٰ فرمان مےٚ بَنووُکھ ژٕ، حل اتا علی الانسان حین من الدهر لم یکن شیئا مذکورا فجعلناه سمیعا بصیرا. اللہ تعالیٰ فرمان اَسہِ بَنو یہِ بوزن وول تہِ تہٕ وٕچھن وول تہِ، دِل تہِ کوٚرُس عطا، ترٛٮ۪ن ظُلمتن منٛز بَنو، فی ظُلماتٍ ثلاث، ترٛٮ۪ن اندھیرین منٛز بَنو یہِ، ماجرِ شِکوَس منٛز کَتھ بَنو فرمُک، فِم ما اِم مہیٖن، أکِس حقیٖر آبَس بَنو یہِ، ییٚمیُک ناو اِنسانو تذکر ہیٚکہِ نہٕ زبٲنۍ پٮ۪ٹھ کھڑِ کیٚنٛہہ، تٔتھۍ پٮ۪ٹھ کٔر اللہ تعالیٰ پَنٕنۍ تجلی. اللہ تعالیٰ فرم اَتھ بَنو علاقہ، پَتہٕ بَنوس مُزگاہ، پَتہٕ بَنو وغیرہ، فَقَسَوْنَ الْعِظَامَ لَحْمًا، یِمَن أڑجَن کھول ماز، فَتَبَارَكَ اللہُ أَحْسَنُ الْخَالِقِینَ. اے اِنسان، دِ پَنٕنِس خالقِ کایناتَس أحسَنُ الْخَالِقِینَس کُن نظر، کِژھ کٲریگٔری کٔرنی ژےٚ، عدمہِ پٮ۪ٹھ کوٚرنی وجوٗد عطا ژےٚ، مگر چانہِ بدنصیٖبی ژٕ کیٛاہ گوٚوکھ؟ اللہ تعالیٰ فرم اچانک لوگ أمۍ بدبختَن مےٚ سۭتۍ جگڑٕ کَرُن وۄنۍ، کٔمۍ اِنسان بَنو؟ اللہ تعالیٰ فرموکھ فَإِذَا هُوَ خَصِيمٌ مُبِينٌ، أمۍ ہسا کوٚر واضح جگڑٕ مےٚ سۭتۍ،
کیا جگڑ کرن دپن او وزر بلانا مسئلہ و نسی خلق اللہ تعالی فرمائے لوگ مباحث مسل کرن جگڑ کرن دپن انسان بنیو قبر میں ستراون تو مٹیو سن داستان میں دوباری پود گس نہ کی دوباری زندہ گس نہ اللہ تعالی فرمان امس گیا پنی تخلیق مشتی اوس کت بنو کیا یعنی کہ اوس ادم امس اوس نہ کنی جائے اگر انسان چھاڑ ہے ماجی شکم برو کت اوسس بہ ہیکیا یہ ثابت کر پن پان اوش کت اوسم دل و دماغ کت اوسم میون یہ وجود مینی جوانی مین نڑ مین زنگ کت اس کنی آفتابس مز تمی صلاحیت مز زمین چ صلاحیت مز آب چ صلاحیت مز اوی ترین چیزوں مجمع ات پر کر اللہ تعالیٰ کاریگری انسان وجودس مز اللہ تعالیٰ فرمان لم یکن شیئا مذکورا یہ اس نے قابل تذکر چیز کہیں ام سن ہستی اس نے کنی اللہ تعالیٰ بنو انسان فرمک جگڑ لوگن کرن کیا جگڑ کرن ہے ایسے بنائی تم مگر پود نہ کر دوبار کہیں تھی نعوذ باللہ من ذالک آو تے سمجھا سا رو میں بے مضمون جیت رہی نماز دے یا حیا قیوم رحمت بس کیا کریا میں عرض اگر تے مہربانی کریو اس تھوڑا بہت کریو تے تاب ایک گھنٹہ اس میں کریا عرض کہ سون خالق تو مالک شو کا انسان تو دنیا اس مز یہ دعویٰ کرن کہ کا سنٹیشن چھنی دعویٰ کرمت کہ میں اسا چھ پنن موجود پانے بنومت کا سی چھنی دعویٰ کرمت اللہ تعالی فرمان اس اس کر یہ کرے گری اس بنوکس کت کوڑ میں کیش اللہ تعالی سوری کرن بیان کت پڑ بنوکس کت بنوکس کت کس کرے گری کرے میں اللہ تعالی فرم میں کر میں باقی شن کوئی کرن ول سائنٹسٹ کیا کر دنیا والن پود پن عثمان اس پود اگر یمن دپاد بکو سائنس دانو تو شو واری واری دعوا کر تو کرو واری مسلمان بشیر گمراہ ہو تو یو شو وغیرہ وغیرہ دین و دنیا تا اخرت جنت چن کونی اس ون تو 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 یہ ہیکوا یہ سیحان کر کیا آب قطر دیو اس بنائیت بغیر کوئی میٹیریل ہے کیا کہاں سائنٹسٹ اقرار کرے تھا سمجھا پنن پان مارن مگر اقرار کرن نہ کی ایتیا بے بس اس دبو کہ بغیر کوئی میٹیریل انسان نہ کی زمین و آسمان نہ کی اخ زو دیو اس بنائیت بغیر کوئی میٹیریل ہیک نہ بنائیت تھا کہاں ہیک نہ بنائیت اللہ تعالی فرم بوشس تخلیق کرن ول یہ انسان کر میں وجود عطا یہ کائنات آسمان و زمین خالق تو مالک شو ب یہ اللہ تعالیٰ سنس قدرت باقی ہک نا کانسی عطا گست کانسی بالکل چن طاقت بہرحال اللہ تعالیٰ شو سانی زندگی ان خالق تو سانی دلک مالک تھے دل کم بنو اللہ تعالیٰ مثال سب عرض کرن گاڑی والی بنو گاڑی تم ون پانے کت پوٹ پکی ٹھیک اگر تو یم یم چیز استعمال یم طریق پکنو ہین اتھے پر اللہ تعالیٰ فرمان دل بنو می یہ سکونک تعلق سے دل سے نہ اس سے نہ دل سے نہ بدل کن چیز سے سکونک تعلق سے دل سے آسا کت سے اوا چھ ون ہارٹ پرابلم چھم سمجھا دل چھم نہ سکونس کی کن کان دپ نہ اس چھم نہ سکونس مز کی زنگ چھم نہ سکون کی نہ انسان دمن دل چھم نہ سکون کی معلوم سب دیو سکونک محور تو مرکز سے دل اور بے سکون تہ دلی گسن سکونس مز تہ دلی آسا اس لیے خالق دل کس چھ اللہ تعالیٰ تمی کوری دل پود تمی بنو یہ ہارٹ سون اس سے ون سو پانے یہ دل کت پٹ قرار اس مس ونیا کن کہین کن اس ونو پانے ہس اس چل پان ون اس کور خطا مالدار تو کور خطا بادشاہ صاحبن تی خطا جوان صاحبن تی خطا سمجھا خواتین تی خطا تو مرد حضرات تو کور خطا وجہ کیا کور اس کور نی شریعت کن اصولن تابع داری کی اوش سری بے سکون گمی اللہ تعالیٰ چون میوزک اس مس سکون تھا مد کیا یہ بے سکونی ہوں چیز یوتا انسانت قریب گز بے سکون گز زیادہ ہاں تم ساتھ بہت زیادہ کو زیادہ تھوڑا بہت آرام ملس مگر سوشن آرام آسن کیا سوشن اصل امس احساس سوشن میں سرائد گسن تمش خباست پت شمی سو تم پت بے سکون نیون کریت لڑکی کان سکون کریا فراہم کان اس کرن سکون فراہم مال و دولتن چاہتا کان سکون دیت مت کان سی شنو سکون دیت مت اس لیے کہ مال چھو کان سو سائن ایسی سائن فین سائن سوفا سیٹ سو لگائے حمام امس کھال دزم بچ یہ دل دودمت ہارٹ چمس بچیر بے قرار تو بے سکون گمت بونس کش امس دل بچیر دودمت ایسی کت کر ٹھنڈ امس مسلس کرس ٹھنڈ اگر مسلہ آس گرم گوت بچیر دپس ہے ایسی چلاو کیا کری ٹھنڈ کری چینس کھالس یمس دل آس دزن ایسی کیا کر تمس کرس آز کی یمس دل آس دزن فین کیا کرس یمس دل آس دزن یہ قالین کیا کر تمس یمس دل آس دزن مکان کیا کر تمس بلڈنگ کیا کر تمس گاڑی کیا کر تمس لڑکی کیا کر تمس معلوم سب یمن چیزن چھ دل ست کہین تعلق دلک تعلق خالق کائنات ست اور تمن اعمال سے اللہ تعالیٰ نے دتمت
یم تمام چیز سے انسانس بے قرار کرن سکون کرنے سے فراہم کیا اللہ تعالیٰ پان بندن رہبری کرن اتھ پر کمپنی والے ون کس تیل لگیو اتھے پر دبن میانو بندو کس تیل لگیو دلس تہ یعنی کمی چیز سے میل سکون مگر مثال عرض کمی چیز سے میلو سکون تہ فرمو غور سان بولیو الا بذکر اللہ تطمئن القلوب الا حروف تنبی عربی اس مز استعمال گسن ترے حروف چھ تمش اخ حروف الا تہ اللہ تعالیٰ فرم غور سان میانو بندو جھنجھوٹ نکاں اگر کان غفلا سو ہوشیار یون کرن نندری وت ہوشیار یون کرن ہو بندہ غور سان بوس بلکہ بہ کرس یوں ترجم یمو کنو ست نکے دل کیو کنو ست بوس کیا سانی پروردگار فرموک دلک اطمینان بذکر اللہ دلک اطمینان چھ ضرورت اہنس پروردگار فرموک بذکر اللہ کات من سو مین سیادس مز مین دینس مز مین اطاعتس مز مین فرما بردری مز ات من سو اطمینان باقی کن جائے سے اطمینان میلی نا حسر سان چھ اللہ تعالیٰ فرماون بس مین سیادس مز اچھی لفظ با اس ام کور حسر پود مانس مز حسر مانا بس مین سیادس مز اطاعتس مز فرما بردری مز قرآن چھ اتباع مز مین نبی سن اتباع مز میلی سکون ام ورائے تمام دنیا سی کنگن سکون کن جائے میلی نہ کی آرام کل جائے میلی نہ کی کلب والے تچار بدا دون سکون تت ملو نا کی دنیا وال تدا دون سکون ملو نا کی بادشاہ تدا دون سکون ملو نا کی دولت وول تدا دون سکون ملو نا کی گاڑی وول تکون بدا دون ملو نا سکون کی نان کباب کھین وول تبان ہائے سکون نا سو کی کھانا مولوی صاحب عالی شان بنگلے تھی دکان تھی مکان تھی گاڑی تھی اور تمام چیز سے مگر مولوی صاحب کیا ون سکون دل چینی محروم اس مگر اگر تھی حق بوجھو آس کا اللہ وول مانا صحیح خدا سن پرہیزگار بند متقی بند اطاعت شعار بند اس خدا سن با وفا بند اس کن جائے بوجھو نو سون بوس بے سکون اللہ تعالیٰ فرما الا ان اولیاء اللہ یہ مین اولیاء چھ اولیاء مانا دوست دوستی کم سے گسن اطاعت سے سمجھ آوا یہ برحال ولی ہے کان تہ بنت کن ہیک نہ بنت قیامت کس صبح تان اللہ تعالیٰ ولایت درواز یل تھمت ولایت گسن نصیب عبادتس پہ گناہ ترائن ساری بندگی کرن عبادت انجام بنیو ولی ولی مانا گو دوستی خدا سی گھن سہ گھس گناہ ست بچنے ذریعہ اور عبادت ذریعہ اللہ تعالیٰ فرمایا اس میون دوست یعنی گناہ نش بچن وول نیکی انجام دن وول لا خوف علیہم ولا ہم یحزنون نشس کان غم تو نشس کان خوف مفسرین اگر ترجم کرنے تم فرمائے نیو نشس دنیا کوئی کان ڈر تو نہ کان خوف نش آخرت کوئی کان غم یت محفوظ آخرت مز محفوظ کان غم تو کان خوف چس نہ کی اللہ تعالیٰ متقی سی وعد کرن فرموک رزق تہ کروس عطا صحت تہ کروس عطا عزت تہ کروس عطا تم اعتبار من حیث لا یحتسب امس آس وہم و گمان تہ کی کمی بدولت تقوا بدولت پرہیزگری بدولت اس لیے اس وشن سون حال ترو تھی فی الحال کشیر والن اس گسو ہومن امریکہ والن نش تمن دپو تو اسو ہر چیز میسر کیا سکون شوا تم دپن سورے شو مگر سکون چھ کہین اوائے وشو تہ غریب ممالکن مز مسلمان ممالکن مز چھ خودکشی تیزا گسن کی ایسا فارین ملکن مز خودکشی گسن چھ اگر اللہ تعالیٰ گاڑی مز سکون آسہ تھوم تیل کمن آسہ یمن سن سن گاڑ چھ یمن بج بج مرسڈیز کار چھ یمن دنیا عالی شان چھ اگر منگلن مز سکون آسہ تیل آسہ اللہ تعالیٰ تمنے سکون دیتمت تمے آسن سکونس مز اس سے کہ تمہیں واریا بڑ مکان بناون پیلس نیون کھڑا کرت اگر دولتس مز آسہ تیل آسہ تمن دولت والن اگر اوش آرام مز آسہ تیل آسہ تمن جوان اگر غور سان بوجھن دنیا مز تم تہ ممالک یت بالکل اجازت چھ ہر برائی کرنس کان روک تھام نہ کی کان بالکل سمجھ آو پریس نیون کرن کہ ژٕ کیاز کرکھ نہ بالکل یل گی یل بالکل والد صاحب ہیک نہ پننی بچی ڈٹت کی دون دون کتہ اسکھ ریتس کتہ اسکھ والد صاحب چھ حق کہین بالکل تہ بالکل اولاد کتہ اس کمس سۭتۍ گژھِ مبتلائی بچی کٲنسہِ چھُنہٕ بالکل حق کہین نہ نکاح پتہٕ تہِ آزٲدی نکاح برونٛٹھ تہِ آزٲدی یعنی بہٕ وَنس یوں کرس بہٕ تعبیٖر یِم چھِ ونان یہِ سون مُلک چھُ سیکس فری کنٹری کیاہ چھُ سمجھ آو تۄہہِ یعنی کانٛہہ خٲہِش چھنہٕ ییٚتہِ بنٛد آمٕژ کرنہٕ کینٛہہ ییٚمِس یہِ دِلس منٛز یہِ تہِ کٔرِن سُہ کٔمِس سۭتۍ گژھِ مُبتلا کمہِ ساتہٕ گژھِ مُبتلا کلبس منٛز گژھِ ہا پننہِ ہمشیرس سۭتۍ مُبتلا گژھِ ہا پننہِ والدس سۭتۍ مُبتلا گژھِ ہا کانٛہہ روک تھام چھُنہٕ بنگلہٕ تہِ گاڑِ تہِ دولت تہِ عٲش پرستی یہِ خۄش گژھکھ تہِ مگر اگر أسۍ وٕچھو ساروی کھۄتہٕ زیادٕ بے سکوٗنی ساروی کھۄتہٕ زیادٕ خودکشی تِمن ممالکن منٛز اگر لطف آسہِ ہے یِمن چیٖزن منٛز اگر اطمینان قلب آسہِ ہے تیٚلہِ کٕم آسن عٲشن منٛز سٲنۍ جوان چھِنہٕ یہِ چیٖز سمجھان کینٛہہ تِم چھِ یژھان أسۍ گٔے تباہ تہٕ برباد أسۍ گٔے ہلاک تہٕ برباد مگر سۭتۍ کروکھ مُسلمان تہِ وۄنۍ
اوایا یمن فلمن مز تم چیز ہاؤ انٹرنیٹس پہ تو موبائلس پہ یم چیز درست چھ کی بظر باسان یت انٹرنیٹس پہ اشت آرام مز حالانکہ یہ سوری تصویر سے نقلی آسان اگر تیز اصلیت وچو تھی سانو اقابر نش کتابت پہ کہ تیز اصلی حقیقت کیا چھ تم کتیا بے سکون چھ تات چھ خودکشین خاطر فارم یون برن کیا چھ مالدار تھی دولت وال تھی بڑی بڑی بلڈنگ وال زبردست عش پرست مگر تمہیں جوان تھی بڑھ تھی خواتین تھی فارم برن حکومتس مز تھی کیا شکر اس خودکشی کریں کیا خودکشی مزہ پزا آو نا زندگی کی کلبن مز تہ آوئی نا آج کہین بدکاری مز تہ آوئی نا آج تہ کہین نا چھ یوتہ بنگلو شی بوٹ نہ تتہ نا مزے چھ یسا بوٹ گیٹ نا ات کنی مزہ وی کیا کر اور آخری حد نہ شرابس مز نہ زناس مز نہ بدکری مز نہ بہائی مز نہ بشرمی مز نہ ڈسکو ڈانس مز آخری کیا چیز وی وہ آخرس مز خودکشی نہ ہور تو نہ وہ بھرو فارم تک لیگل خودکشی کریں حکومت اعتبار بالکل اجازت مگر پانے نکل تم حکومت وال تم تمہن یور یو پان مہ مرو کی مارو تھی اک بزرگ کور دور دن تک پندہ دہ بعد تہر رت بعد تڑ رت بعد تر خودکشی کرنس کیا تیتیا فارم آز یہ وار کیا پندہن دہن کر انتظار حالس کر وی تھوڑا صبرا وبرا پندہ دہ بعد یہ وار حالس لن لگت فی الحال فلانی ڈیٹس پہ یتان یون فلانی ڈیٹ پہ فلانی یون وی چھ دہ دہ بعد ورس یم کم ملک مالدار سمجھ آو عش پرست بدکات زنا کار اگر زناس مز عش آرام مزہ آسہ تمو آسہ کت عش تلمت تیل تم کرے نا خودکشی تم دپن اس گھن دہن ساس ورین برابر زندگی آسن ویسے اس ویسے نا اللہ تعالیٰ ہن یمن چیزن مز سکون تھومت کی یم سات انسان گناہس مز مبتلا گسہ بقول حکیم اختر صاحب علیہ رحمہ گنہوک نقطۂ آغاز اس شروعات گنہچ زیرو پوائنٹس گنہوک تتی پہ انسان بے چین تو بے قرار گس شروعات گنہچ بے قراری اور نیکی اس لیے کہ گناہس مز کیا بے قراری گنہوک تعلق جہنم سے ڈائریکٹ گناہ کم اعمال جہنمی اعمال جہنمس مز کیا سکون آرام عشا مزہ کہین بالکل تک غمے غم تچن کا خوشی ہن نیب و نشان کی اکس لمحہ مل گناگارس منا فرمانس مجرمس جہنمس مز آرام کی اخشا اس نہ آرام اس سے یہ انسان جہنمی اعمال کر سکون کت روز سکون روز نہ کی جوانس شاید معلوم ہوت میل وی سکون لڑکی مز کت بات مز مل سکون ین پہ تعلق قائم تنے پہ رو امس رات نند رو امس ومس ٹینشن سوار گومت ون یہ خودکشی پہ آماد گومت کشیر والے اس نے بوزمت یہ خودکشی کیا چیز بہ حقیقت یمن بزرگن پرسو تھی پی اس نا اگر کن جائے کفارس مز کان کرے ہے سرسی کشیر اس لرزا تاری گسن شا خودکشی کرنا پان بورا تھی زہر کھیون آساس گسن خبرن مز اور رونگ ٹیس کھڑا گسن انسانن وہ ان پر یہ زیادہ گناہ گئی یہ ریلیشن یہ شراب یہ چرس وہ کیا جائے جائے خودکشی فلانی جائے دیو بچیو نیو پان مرت ہم لڑکن نیو پان مرت ہم خاتون دت پھانس ہم جوانن چو اسے یہ زہر یعنی باسا یہ عام معمولہ ہی وی ین پہ کشیر تمہن دہن غریب تس غربت تربت تس نہ گاڑی نہ پلو تس باز مرتبہ آسان یل سکول اس گھن مس والد صاحب ون دس سہ کھاد ٹھیل سن تک مز کتاب برنس تک دور کر پکنان آج دہن دہن ساسن بیگ انن جوان حس تم دہ گھس بے سکونی آسنی آج اگر دولت وولت ضرورت ات مزا سکون وکون تیل گھس آسنی آج گھس ٹھٹال مارن جوان یسی پیس بچی آسان مچور پکناون ڈاکٹرس نش موج کیا پسند دپان گوبریا یمس ہاٹ سوز کی یمس ہاٹ سوز یہ تی جوان مش جوان فون کران مولوی صاحب سکون پکونا چھن کہین دل چھن اطمینانس من ہنگ تو منگے غم ہنگ تو منگے پریشانی ہنگ تو منگ پنگ تو منگ میانو جوانو کہین یہ ہنگ تو منگ دنیا مز کم پانے وما تشاؤون الا ان یشاء اللہ رب العالمین ہنگ تو منگے کیا گو دنیا مز اس غم بے چینی بے سکون یہ سوری پن کرتوت پن اعمال اللہ تعالیٰ بس یہ سکون یہ اطمینان تھوت پنس دینس مز اللہ بذکر اللہ اے میانو بندو بس میانس یادس مز تطمئن القلوب دلن ہن اطمینان دلک سکون مالداری پالداری ترو ایک طرف تھی اس لیے اگر مالداری مز اکی دلیل کر پیش خبر کتیا بادشاہ یم بے سکون تو تن ذہنس مز تن پڑھ مت مالدار تہ دنیا وال تہ ملازم حضرات تہ اور عش پرست شراب چن وول تہ لڑکی پرست تہ ساری یم بے سکون یہ بالکل بین دلیل واضح دلیل اگر مالداری مز سکون تیل آسن مالدار سکونس مز کان مالدار خودکشی کرے نا کی اگر لڑکین مز سکون آسہ تیل آسہ ہر لڑکی وول امس لڑکی سعلق سہ آسہ ٹھٹال مارن مگر وچن کہ مسکراہٹ بچار
زبان پہ کھسان بتس پہ زیا کیا چیز یہ ترجمانی کر غمس مبتلا یہ مصیبت مبتلا شراب وول تریشان چرس وول تریشان بادشاہ تریشان یہ واضح دلیل کہ یہ چیزوں میں اللہ تعالیٰ سکون تھومت ناز مولوی صاحب کیا دیندار سکون ہاں صحیح دیندار صحیح معنی مکمل فرما بردار مکمل خدا اطاعت شار تمام دنیا مس اور تمام دنیا کس تاریخس مس آدم علیہ السلام والسلام پہ از تام تین کا صحیح خدا سن فرما بردار بند نہ دنیا نہ گاڑ نہ پلو صحیح یعنی عالیشان نہ تس دولت نہ تیت مکانہ بالکل پھپاڑ مز چھن مت پلون مز اور چیٹن کھیون ہائن یت حالتس مز مگر فرما بردار اس مکمل ہائن کان یت فرما بردار چھ خودکشی مز مبتلا گوم تمام دنیا تاریخ چھ گاو بلکہ چیلنج چھ تمام دنیا کرن ہائن ایک خدا سن فرما بردارن کر خودکشی سمجھ آؤ کا بالکل تلاش بسیار باوجود پیش کرت کہ کان فرما بردارن خودکشی کرم وجہ کیا اللہ تعالیٰ اس فرما بردار تمہیں اصلی حقیقی خوشی اللہ تعالیٰ عطا کرن اس سے کہ نہ مکان محتاج خوشی خاطر نہ گاڑی ہن محتاج خوشی خاطر نہ سیر سپاڑ ہن محتاج خوشی خاطر اللہ تعالیٰ اس انسان رائج کر اللہ تعالیٰ خوشی تم سی عطا کرن اسے کس خالق کے سکون سے رابطہ کرے تم سے تعلق جوڑے اللہ تعالیٰ تمس کت کر سکون نش محروم حقیقی سکون اللہ تعالیٰ تم سی عطا کرن ہم یہ وہ بزرگ حضرت شاہ حکیم محمد اختر صاحب علیہ رحمہ فرموک ذکر مانا گا اطاعت فرما برداری ذکر سے جب ملا نور جامع ذکر سے ذکر مانا علم خدا سن فرما برداری کر ذکر سے جب ملا نور جامع سینکڑوں جا ملی میری جامع ساس بدنی زندگی ہوں لطف تل میں تنہ تنہا وجہ کیا اس لیے کہ میں خالق کے سکون سے دربت جس طرف کو رخ کیا تو نے گلستہ ہو گیا امس فرد امس انسان اس علاقس اللہ تعالیٰ رز گو کیا بنو باغ و بہار گلستہ اس سے کہ سج خالق گلستہ سج خالق سکون یمس رز گھس تمہ سکون بہار عطا کرن کھین چین ورائی تی بلڈنگ ورائی تی گاڑی ورائی تی تمام چیزوں ورائی چی اللہ تعالیٰ ڈائریکٹ تمہ سکون عطا اس لیے کہ تمس کور رز بندن کور سرز اور جس طرف سے رخ پھیرا تو نے بیابا ہو گیا ہم تو صحراؤں کو سمجھے تھے کہ ویرانی ہے یا صحرا مانا سمجھا بوتے ہس صحرا کن زندگی شاعر شعرس من ونان صحرا کن مانا نہ گڑ نہ بنگل نہ کہیں تمام یمن چیزوں انسان سمجھن چھ یم چھ راحت ایک ذریعہ فین چھ اے سی چھ بلڈنگ چھ گڑ چھ اولاد چھ گھر واجن چھ باقی سیر و سپاٹ چھ لڑکی چھ میوزک چھ وغیرہ وغیرہ صحرا مانا گو یم تمام چیزوں نش خالی زندگی انسان چھ سمجھن بظاہر سہ چھ نہ یہ بند نہ امس گڑ نہ مکان نہ کھیون بچرس نہ چون تیت عالیشان یہ آس بچور غمس مز امس کیا عش کیا مزہ آس مگر اس بالکل تمام اسباب نش محروم مگر چھ فرما بردار خدا سن اطاعت شار خدا سن محبوب بند خدا سن ٹوڑ بند اس ون صحرا کن زندگی ہم تو صحراؤں کو سمجھے تھے کہ ویرانی ہے یا بظاہر باسن کیا ویران زندگی امس بچرس کا کیا مزہ آس البتہ ذکر حق کے فیض سے وہ ذکر حق مانا اطاعت خدا بندی ذکر حق کے فیض سے وہ رشک گلشن ہو گئی بڑن بڑن مالدار نا اور اشکائے کاش اس آرام میں میسر آسن حقیقت آس بڑی بڑی مالدار الہ موزور بچور غریب اللہ تعالیٰ سرز کرن وول خدا سن فرما بردار تھکت فکت یون دہس بچور موزور کر ہٹ آسن اتھس کھدمت تمس نماز عشاء پڑن توبز رکھس بڑن تلاوت کرن مسنون دعا پڑن اتی آز بچیرس نندر یہ نر لگون تال کنت کھوکھ نیون مرس آس آخ شاسن کرن نندر مس زبردست آرامش نندر چس میلن بڑ بار مالدار کروڑ پتی یمس بڑ بار عالی شان زندگی کھین چن تی اعلیٰ صوفا سیٹ تی اعلیٰ تمس بچیرس پریشان اخ چکن ہائے کاش میں اس نندر میسر آس مگر تمس دد ادا افل کھیت نندر میلن کہین تہ کیا چیز دین داری اس اللہ تعالیٰ سرز کر اللہ تمس سکون عطا کر ات مولانا روم علیہ رحمہ اخ مثال دون تم بوجھو غور سان مولانا روم علیہ رحمہ اللہ تعالیٰ دینس تمام امت کی طرف جزائے خیر تم فرماون اکس شعرس مز تم مثال بادشاہ تم فرمان ارے یار اے دل ای شکر خوشتر یا آکی شکر سازت اے دل ای شکر خوشتر یا آکی وش اللہ تعالیٰ چھ ماچس مز مٹھاس ترمس پانے ما آیس ات مز کچھ مٹھاس تراون ماچ تل تہ کیا اس تس حیثیت کس اترائے ات ماچس مز ات کچھ مٹھاس تراون وول اللہ تعالیٰ انسان چن بچ نیبر گسن چھ تچ تم بچیر گن وون حس زمین آسان اس یہ زمین تسی تت تت زمین مز چھن کان مٹھاس آسان کی تت مز چھن کان کھانڈ آسان کی مگر انسان چھ گن وون تت کیا چھ کن سات چھ بساو کا سو گن اتھے پڑ نہ کھیون از نیولی تیوت مز چھ آسان تت گنس انسان ہیکہ نہ بیان کرتھ
تس لذت آسن یہ لذت کس تراون تک مز اللہ تعالیٰ یعنی دنیا کن تمام چیزن مز لذت تراون وول چھو اللہ یعنی خالق لذات چھو سوئی تمی کر تمام دنیا مز لذت پود مٹھائی مز ماچس مز چینی مز گنن مز تمام چیزن مز چھو اللہ تعالیٰ لذت ترمز اور حسینن میلے حسن کم کو لک آتا اور ربن سمجھاوا دنیا میلو کشیر میلو حسن اللہ تعالیٰ چھ دنیا واریاں جائن حسن عطا کرمت کم کم حسین منظر چھ دنیا میں وچھن اور انسان چھ اللہ تعالیٰ حسین و جمیل بنمت کی جانور چھ حسین و جمیل انسان چھ عقل دنگ روزن کہ یوتا حسینہ حسینس میلو حسن کم کرس عطا دنیا میلو حسن کم کر عطا لذت عطا کرن وول تھی اللہ تعالیٰ حسن عطا کرن وول تھی نش امس لڑکی ہن کمال نش ام دنیا کمال نش ام کشیر ہن کمال اللہ تعالیٰ کورس حسن عطا تو حسین بنے کشیر اللہ تعالیٰ کور لڑکین حسن عطا تم بنے حسین کس جوان کور حسن عطا عطا کر اللہ تعالیٰ کن تیز مز لذت ترو تراون وول نش ماشو کمال نش ام گنو کمال یہ اللہ تعالیٰ سز قدرت مولا رو فرمان اے دل ای شکر خوشتر یا آ کی شکر سازت اے دل ای کمر خوشتر یا کی کمر سازت اے دل مر روم پنس مانس ون میں دلا سن تی میں ماش اور بیئی چینی تی شکر چھ زیادہ میوٹھ کن ات مز مٹھاس تراون وول زیادہ میوٹھ کس آس سمجھ آو سہ کوتا لذیذ آس تم سن ذات کتا لذیذ آس تم سن ناو کتا لذیذ آس اس ماشا سن مٹھاس ترائے تو پانے تم سن ناوس مز کس مٹھاس آس اس شیرینی مز مٹھاس ترائے تک مز مٹھاس تراؤن وول کوتا لذیذ آس تم سن ناو تم سن دین کوتا لذیذ آس یم تمام دنیا چن حسینن تو تمام آفتاب سو زونی کر حسن آتا اے دل ای کمر خوشتر اے مولی روم سن دلا سون تم ای آفتاب چھ زیادہ حسین یا کی کمر سازت کن ات زونی حسن عطا کرن وول چھ خوبصورت زیادہ انسان گومت دیوان تلاش کر حسن کمن مز ہے شاید چھ ماشس مز لطف شاید چھ مٹھائی مز لطف شاید چھ لڑکین مز لطف شاید ملے ہوت سکون تو یہ سکون یہ نادانی انسان تو جوانن کہ خالق کائنات اس طرح تمن کن مگن گھن ات کت ملے سکون یہ امتحان دنیا مز اللہ تعالیٰ یہ سوری تمام چیز امتحان سے دنیا بہت کرمت اصل یہ سکون انسانس ملے مے ست تعلق کرنے سے ملے مے ست ربط کرنے سے ملے تمام دنیا چن حسین سے تعلق قائم کرت یس یوتا حسین سے تعلق قائم کر سوتا بے سکون گھن حسینوں سے جسے پالا پڑا ہے اسے سنکھیا کھانا پڑا ہے بقول حکیم اختر صاحب علیہ رحمہ یمس لڑکی سے تعلق قائم گو حسن سے تعلق قائم گو فرمک تمس پہ زہر کھن وجہ کیا اچھن یہ منقش صاف ہے ڈس جائے گا حسن کیا حضرت اس فرمان کیا حسن صورت پر گزن کہیں تھی یہ منقش صاف ہے ڈس جائے گا اسی تو صرف اس کے نہیں ڈک لگائی ختم نہیں چون سکون کرت تجیس قدسی اس منچ فرمان رسول پاک علیہ الصلوۃ والسلام اسی نظر یعنی نظر بد نگاہی بظاہر باسن سکون ملے حسین لڑکی وشن تو سکون ملم فلم وش تو سکون ملے اللہ تعالیٰ فرما ان نظر السام من سیام الابلیس مسمومن اس نظر بازی بد نگاہی لڑکین کن وشن چھ یہ ابلیس سنو زہریلا تیرو مز اخ تیر ابلیس سنو زہر سن بج تیر اگر کس زخم لگی تو ون تو سکون مل سکن بے سکون گس بے سکون گس ان نظر السام من سیام الابلیس اور پتہ ہے زہر آلودہ تیر اگر تیر زخم لگ کن جائے اتھی بچ دگ مگر اگر زہرس مز یہ تیر آس بجھت پکت سہ زہر کر سرائے سرسی جسمس مز سوری جسم گھس دردناک سرسی جسمس وت دگ نبی فرمان اللہ تعالیٰ فرماون یہ ابلی سن نظر ابلی سنو تیرو مز من ترکہا فی مخافتی اس نظر ترک کر بد نگاہی ترائی میان خوف کی وجہ سے ابدلتہ ایمانا یجد حلاوتہ فی قلبہ اس ترک نگاہ کرے اس حسینن وچنے کی فلم ننگنات وچنے کی وقت سو ایمان کرس اللہ تعالیٰ فرما سو ایمان کرس آتا یجد حلاوتہ فی قلبہ تمش مٹھاس تمیک مزگت دلس من محسوس یہ نگاہ نیس دلس بے قرار کرت اور ترک نگاہ نیس دلس لذیذ بنائت وجہ کیا چھ گناہ نگاہ تلن چھ گناہ حسینن وچن چھ گناہ فلم وچن چھ گناہ چھ انسانس بے قرار کرن اور ترک نگاہ چھ اللہ تعالیٰ سن عبادت چھنا کن کہین گناہ نہ کرن کیا چھ عبادت بندگی امی کو اللہ حکمس پڑی ایسا تعمیل کرن خدا سن حکمس یہ عبادت عبادت طریقہ چھ انسانس مٹھاس ملن اس سے انسان اور خصوصا انسان جوان لڑکین میں سکون تلاش کرن اگر لڑکین میں سکون آسے تیل آسن دنیا کم بدکار تو زناکار تم آسن ٹھٹھال مارن تم آسن شاہی کرن تیل آس تیل آسن کانس لڑکی ول خودکشی کرمز کیا تیل آسن پاگل گومت کان تو شونا کان خدا سن عاشق پاگل وشمد آستامت کان شد پاگل گومت
اور خبر کتیا عاشق لیلا مانا لڑکی نی عاشق تم گئی پاگل حس پاگل گئی تم جوانا گامس مز زبردست ذہین و فتین اس بے انتہا ذہانت اس تمس بلکہ آج سے گام وات داد دن تین ذہان تش دبک نا فلانی کوتا ذہین اس تم ون یہ گاڑ گفٹ کیا حس یعنی عجیب و غریب ذہانت اس لڑکی ست گوس تعلق کتا گو تک تھک اس پنس پانس لگاو یپر اس تمس رال آن وتمت تمس اس گھر تان کانس معلوم سپدو خبر کتیا عاشق لیلا گئی پاگل مگر کان عاشق مولا گو نس پاگل کی کون عاشق مولا ہے نا پاگل گوت حس اور بش بزرگ لوکمت فرموک کہ عاشق مولا سن بوٹ کلس پہ سجا یعنی احترام کر لک عزت کر عاشق لیلان چن بوٹ سجا کی تمہن پوزار بوٹ سے وسان کلس یعنی ات کیا ذلت رسوئی تباہی بربادی دنیا تہ تباہ آخرت تہ اس اللہ تعالیٰ سے تعلق قائم کر دنیا تہ آباد آخرت تہ آباد بلکہ بزرگن ایک لوکمت حکیم اختر صاحب علیہ الرحمن تم سن ساری مضامین تم فرمان یمس اللہ تعالیٰ سے تعلق قائم گھس تمس اللہ تعالیٰ تمام دنیا کے حسن بے نیاز نوان کر سمجھ آو وچ نبرم یور بچے تمہ پتہ کی وازوان کیا گو ماشا اڑین پتہ یہ نئی نئی آئے تمہن اگر دم کرہن ماز سے تلت تم کیا دن اوہ کیا مزہ اس وازوانس ون نا یہ تم ماش پتہ وازوان کیا گوشتاب کیا گو رشتہ کیا گو فلانی کیا گو ہو کیا گو تو یہ کیا گو تبخ ماز کیا گو تمس پتہ وتہ سن کرہن مازس تہ سبحان اللہ تو ماشاء اللہ اگر تمس اندرم تہ دوں تل سن تک سبحان اللہ کیا وازوان حس تم ماش وچمت بچے اگر ہندس ولس اندرم کرو پیش سہ کیا ون سہ نا کھی گو بچور حس ماں کھی نہ بھی گئی حکارت کریں حس ہمو بلوز ون کیا دم کرہن ماز دم تلت حس سہ بچار بروٹ مضرات آن خبر آج کیا کر پتہ بچار گام والن شرین بڑھن ان بلت کرہن ماز سہ واز کالچن رنن سہ تمہن دن تو یہ بگڑن حس آس نا بگڑن تو ہمیشہ بچارس پتہ وازوان کیا چیز گو سہ کیا ون سہ پڑ کرہن ماز تہ ماشاء اللہ تو سبحان اللہ تہ کیا مزدار ہند وازوان آن سمجھ آو تہ حس اس لیے یمس نا اصلی سکون عطا پتہ آس کی اصلی حسن سے تعلق آس کی سہ کیا ون سہ ون ہے سہ بچر کانس انگریز لڑکی سہ گھس پاگل تک تک او کیا حسن اس تمس سمجھ آو کشیر مز آوی نا مثلا کان ونو کان نوئی آو حس سہ اگر کن ڈلس مز نمون گلمرگ کھارو نا کی پتہ اس ڈل یتک سہ کیا ون او کیا خوبصورت کشیر حس کیا حسن و جمال یہ حالانکہ تمس بچر میں اصلی حسن وچمت کشیر گلمرگ پہلگام وغیرہ وغیرہ آبشار ہس نا کی مگر سہ کیا ون سہ ون یتن خان تہ سبحان اللہ تو ماشاء اللہ کیاز تمس وچمت کشیر وول اگر ثان سہ کیا مانہ حس دپ او خبر کت خاص مز اونتس بہ کیا مے ہاون حس تمس یہ تک مزہ کہاں یہ دپے مے دل اکتو یت مے دل گو پریشان کت خاص سہراس مز خاص مز اونتس بہ مجھے گلمرگ وات ون یہ کن کہین نا اتھے پاٹ یمس انسان سکون عطا پتہ چھ کی یم لذت چن حقیقی وچمت کی سہ کیا کر تمس بچور یمن لڑکین مز دن اوہ زبردست سکون ماش کھان تو زبردست سکون تمس حقیقی سکون عطا پتہ کہین ابن المبارک علیہ رحمہ بوڑ بار محدث تم فرماون ماتن ناس لکھ مود ختم بالکل مگر ولم یزوک علی الزما فی حیات فرمک ساری کھت مزدار چیز اس دنیا مز اس تمو چوک نو سہ کی تمیک مز کور تمو حاصل فسال سائل وما ذاک یا ابن المبارک سائل کور عرض اے ابن المبارک علیہ رحمہ سہ کیا چیز سہ مزدار یعنی ساری کھت ٹیسٹیسٹ چیز کیا اس دنیا مز مزدار چیز کیا اس کیا سیر سپاٹ مز اس ساری کھت زیادہ مز کیا کوئی خاص مٹھائی اسا کیا لڑکی ہن تعلق اسا کیا کلبن زندگی اسا کیا شاندار گاڑی مز سوار گسن اسا ساری کھت مزدار چیز یا گلمرگ مز نسن یا امریکہ مز نسن یا دنیا کن گنچن وادین مز پن پان گراؤن کہ امن مز اسا مز ابن المبارک علیہ رحمہ صاحب سوال کرنا حضرت وما ذاک ابن المبارک سو چیز کیا یت مز ساری کھت زیادہ مز ماشس مزا تعلقات مزا شرابس مزا ڈسکو ڈانسس مزا ابن المبارک علیہ رحمہ فرموس معرفت اللہ و قرب ساری کھت مزدار چیز دنیا مز سہ گو خدا سن معرفت خدا سن قرب یمس سہ میلو ساری کھت مزدار چیز میلو تمس مولانا رومن کریا یہ سہل تو آسان یہ مسئلہ کیا فرموک اے دل مے ون یہ ماش تو مٹھائی سے زیادہ میٹ کن ات مز لذت تراؤن وول زیادہ میٹھ یہ آفتاب تو زون سے زیادہ حسین کن ات مز لذت اور حسن تراؤن وول زیادہ حسین یمس تمس خالی گئے کائنر سے رب تو گوس تم تو پان تمس کتا مزہ آس سہ کمن آشن مزہ آس سہ کم معیارک آس تمس دنیا چین لڑکین کن دل لگہ نا بزرگن لوکمت حضرت حکیم اختر مے گئی آئی کت اس میں عرض کریں اخ خدا سن تعلق وول انسان یعنی خدا سے اخ تعلق قائم عبادت بندگی اخ محبت تعلق سس پروردگار ست سہ عبادت مگن آن
اگر أمس بتم سائڈ یس حسن ورلڈ یس یس ورلڈ کمپٹیشن لوگ نا حسنس مس یس مس ورلڈ آس سہ تھوس برونٹ کن امیک مانا گو دنیا من گو کمپٹیشن حسین لڑکین ساروی کھت اول امس بظاہر امس لڑکی کھت خوبصورت کہیں دنیا مز و مقابل گو نا حسنس ساروی کھت فسٹ آئے امیک مانا گو ساروی کھت حسین اور جمیل لڑکی دنیا مز یس امس خدا سندس ولیس برونٹ کن تھو سیکنڈ اس آئے سہ تھوس دچنس سائڈ تھرڈ تھوس کھوڑ سائڈ یس فورتھ واجن اس سہ تھوس پتمس سائڈ اگر انسانس پاگل گھ او ساروی کھت زیادہ حسین لڑکی سے مے ونکس یم ثور لڑکی دنیا مز حسین اور جمیل تم ونکس سہ کیا گھ پاگل گھ مگر امس خدا سے تعلق سہ پاگل گھن کی حضرت اس فرمو تمس ثشوئے برونٹ کن تھو پتہ امس ون یہ نگاہ تلان کی حضرت تہ کیا چھو نگاہ تلان یہ ساروی کھت زیادہ حسین اور جمیل لڑکی تہ برونٹ کن یم ساروی کھت زیادہ حسین ثور لڑکی سے دنیا مز تم چھو تہ ارد گرد حضرت نگاہ تلو حضرت فرمان سہ تل نگاہ تھوت کی سہ وچ نم لڑکین کن کی تم لڑکین گھس اخ سوال دلس مز پود ہو سانہ کھت حسین کھان دنیا مز کیا اندس دلس مز سانہ کھت زیادہ حسین کان کہ سہ اس کن وچن کی حکیم اختر صبح جوش مز فرم ہاں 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 اندس دلس مز سہ خالق سکون تو خالق سمجھ آوا خالق حسن اندس دلس مز اس لیے اے حسینو تہ حسن کرن وول اندس دلس مز کیا وچ تنس حسنس کن امس تیس کن حسنس کن کان دھیان تو کان نگاہ وتھ اس لیے کہ بڑس حسن والس سے تعلق قائم کورمت یمس تمس سے تعلق قائم گو تمس کتا مزہ آس تمس کس مرو فرمان علیہ رحمہ اللہ اللہ یہ شیری حسنام شیر و شکر می شواد جانم تمام فرمو خدا سندس ناس مجھ تس مٹھاس تو تس لذت اور شیر تو شکر کاس تمچ لذت بیان کرنس سہ ہیک بیان کرت ارے یارو جو خالق ہو شکر کا جمال حسن کا نورے کمر کا نہ لذت پوش پھر ذکر خدا کی حلاوت نام پاک کبریا کی حقیقت چھا کن کہین اس اللہ تعالیٰ کی تمام دنیا سے لذت تمام دنیا حسن پود کر پان کیا لذت آس تہندس ناوس مز مگر شرط کہ تمام گناہ نش گھس انسان پن پان اسے سکون چھ ان چیزن مز کی اللہ تعالیٰ فرم سکون بس میانس یادس مز میان اطاعتس مز میان فرما برداری مز بادشاہ خوابس مز گھس سہ سکون میسر کی اس اکس خدا سندس صحیح فرما بردار بندس میسر صحیح فرما بردار بندس مسلم شریف سے شرح مشہور اخ شرح فتح الملہم علامہ شبیر احمد عثمانی علیہ رحمٰن شرح لکھ ابتدائی کی جلد تم لکھمت اور بیس بی بزرگن لکھ بیا پتہ تکمیلا تمو تر مز لکھمت چھا انورٹر چلان یہ گو انورٹر ختم بس تھو اخ لائٹ یل حس بس باقی اگر یہ تہ بند حس مائک تر بند گھس تھو مائک تھی بند ام سا گھس سیزر بس بوجھ تہ حس اہس گھس نا وی ثیر تہ الحمد للہ پاور آوا کن انٹرورٹ اگر لائٹ گھس نا کم اکھ زی اگر یل روزن اس کرتو بند تہ حس کم تھو یل حس آ بس اس تھو اکھ حس بس بہتر بس بس تھو حس کافی حس یور تہ کرتو اکھ بند حس اتن اگر اخس نا من بس بس ٹھیک حس کافی وی حس جزاک اللہ بس ٹھیک حس سر بس جزاک اللہ بہت عرض کران کہ اللہ تعالیٰ خالی سکون تھوت پنس دینس مز ام ورائے کن جائے سکون وکونا اللہ تعالیٰ فرم ولی من خاف مقام ربی اس مے خوش خوش زندگی گزارے ڈر ڈر کر زندگی گزار تمس کیا کرو فرمو جنتان تمس دب ڈبل جنت کیا دموس سورۃ الرحمٰنس مز آیت پورمس ولی من خاف مقام ربی
جنتان یہ سو میں خوش کو زندگی گزار اللہ تعالیٰ فرمان ڈبل جنت دموس مفسرین چھت واریہ تشریح کرن کیا جنت میلس اخ تفسیر چھ مفسرین نو کرمت اللہ تعالیٰ فرمان ڈبل جنت دموس فوکھے میلس کے ڈبل جنت جنت چھ اکوئی فرمک جنت فی دنیا اخ جنت دیس اللہ تعالیٰ دنیا مز کت دیس دنیا مز کت پٹ میلے جنت فرمک خوشی سکون چین تو آرام میلے زندگی مز جنتس مز سکون تو آرام جائے نا اتھے پٹ کلس اللہ تعالیٰ تمام غمو نش نجات دیس اللہ تعالیٰ یہ مگر کمہ بدولت انسان چھ سکون تلاش کرن کت مز لڑکی مز چرسس مز شرابس مز ڈسکو ڈانسس مز کمن کمن چیزن مز حالانکہ تجرب سان گو اس تمام دنیا تجرب کہ امن چیزن مز سکون ساس بزی کیا کروڑ بزی زندگی چھ گواہ چھ نا فارین مز سری گواہ اور تمام بدین طبقہ چھ گواہ تمام لڑکی ول گواہ تمام سود ول گواہ کہ یت مز نہ ملو سکون کہ اسے لٹے زندگی تہ لٹے آخرت تہ اگر کس صحیح خدا سن فرما بردار بنس تمس دے ون پنی زندگی ہن تجرب دے پیو ٹھیک ہو مشن مال کے مگر مشن کان گم مشن گاڑ کے مشن کان گم البتہ یہ سکون مش الحمدللہ بادشاہ شنی میسر کے بادشاہ سے شنی اور مسلم شریف جی کر بھائی آئی سی کت عرض تھی کیا مسلم اس میں لکھت علامہ غزالی سن قول کر علامہ شبیر احمد عثمانی نقل فرمو کہ علامہ غزالی اس فرمان اس بڑبار مولی خدا اس اگر ہسا دنیا کے بادشاہ پتہ لگے کہ خدا سنن ٹاٹن بنن کیا سکون چھ بے سرو سامانی مز اللہ تعالیٰ عطا کرن فرمک لجا دلون علیہا بالسیوف یم دنیا بادشاہ کرن تلوار سے جنگ اس کیا کرن جنگ ہے خدا سن فرما بردار بندو سن بادشاہ گئی تو یہ پن سکون دیتو اس یعنی بادشاہ نی رشک کت پٹھ ان سکون اس پٹھ ان اس آرام اس پٹھ اور واقعی ون کس چھ تمام دنیا و رشک کرن فرما بردارن پٹھ نئی من کان غم تو نئی من کان خوف یہ کیا چیز اللہ تعالیٰ پنہ دین بدولت انسان سے عطا کر خالی کے سکون سو اس تمس راض کر اللہ تعالیٰ حقیقی سکون تو آرام تمس عطا کرن اور اس دولت کمائے کیا کیا کرے مگر خدا سب راض کرنے کے اللہ تعالیٰ سوری دون مگر سکون قلب چھ دون کی قرآن سمجھ اے معنی محبوب لا تعجب کبھی اموالہم ولا اولادہم ان چا نافرمان مال و دولت تعجبس مز ترائی یم ماہ سیر سپار کرن یمن مز یم نان کباب کھیون یمن مز معنی محبوب یمن چھ مز وز کہین تہ ان سا تعجبس مز ترائی مال دولت یون لا تعجب کبھی اموالہم ولا اولادہم اللہ تعالیٰ کیا یسن اللہ تعالیٰ فرم معنی محبوب اش یسن لیعذب بہما امی مال و دولت ذری کرون عذاب یمن اس مال دموک دولت دموک اوش آرام دموک یعنی سیر سپاٹ دموک مگر سکون زندگی دموک نہ کیا دلک راحت دموک نہ کیا ساری کھت بڑ چیز اس دلک اطمینان گوڈنیتھ تمو چھین تمن اس سوئی یمن نمو گوڈنیتھ اس چھین اس سے ہر انسان ہر چیز اس میں سکون متلاشی آسن مگر میلو وا کیا میلو نہ اس لیے گھس انسان جوانی اجاڑن زندگی اجاڑن کیا سودس مز ہت چیزس مز یس شریعت سمجھا نافرمانی تر ہر نافرمانی مز اللہ تعالیٰ بے سکونی تھام ہر نافرمانی مز چاہے لکٹ چاہے بڑ جوان بچار اللہ تعالیٰ کرنا مجھ زبردست عجیب کیفیت گھن کہ یہ ساڑن سکون کت مز لڑکی مز ات ملو نا کی وہ شراب ات ملو نا کی وہ انجیکشن ات ملو نا کی وہ خودکشی آخرس پہ نہ خدا ہی ملا نہ صلی اللہ علیہ وسلم نہ ادھر کے رہے گندگی مز سکون اس لڑکی ہن تعلق یہ گند بالکل گلی سے گلین چیز اگر تو حقیقت بوجھو سور واریہ زیادہ ناپاک جانور چھنا یعنی شریعت مجھے ون سکو نجس العین یعنی ام سن جز جز سے ناپاک ام سن اک اک چیز سے ناپاک تو ون تو امس سور سن ناپاکی کسا ناپاک آس تک حد تک ناپاکی کی امی کھوت ناپاک چیز گند گلیز محبت امی کھوت ناپاکی ات مز امی کھوت غلاظت ات مز امی کھوت بدبو ات مز وجہ کیا یہ انسان ڈائریکٹ اللہ تعالیٰ سن جدا نیون کر اور یل جدا گو یہ کت لگے دلک اصل آسان دلک رخ اللہ تعالیٰ کن یل دل الٹو پتہ کت روز ات سمجھ آو اصل اس تعلق نا سن دلک تعلق اللہ تعالیٰ سے ایمان دلس مزی کفر تہ اخلاص دلس مزی تو گندگی تہ دلس مزی اسی اللہ تعالیٰ فرمان ان اللہ لا ينظر الى صوركم اشن تہن صورتن وچن کی نش تہس مال و دولت وچن ولا کی ينظر الى قلوبكم واعمالكم میں نے مدد وچو دلن وچن بیت عمل وچن تہ دشو اللہ تعالیٰ دلن کو نظر تراون ان اللہ نظر الى قلوب بني آدم اللہ تعالیٰ فرمان وچس بني آدم کے دلن کو نظر تراون شکل و صورت اس نکی یل دلی خباستس مبتلا گو امس کیا بنی امس بندس اللہ تعالیٰ فرما ترمذی میں روایت ان للہ فی الارض اوانن اسا اس دنیا سو برتن تھمیت کیا تھمیت بان بان
کمہ باپت فرمک پنہ محبت باپت عظمت باپت ات مز ایمان نور اعمال نور میانہ محبت نور آسان یہ سوری تمام اس مایا ایمان اعمال سہ کت دلس مز اللہ تعالیٰ فرماؤن اس دل دنیا میں برتن تھمت ان للہ فی الارض اوانن وہی القلوب تم ہسا گئی دل تم کیا گئی یعنی انسان دلن مز سور نور سانہ محبت عمل ہن ایمان نور داخل گسن مگر کیا گسن الگ کوہا تم گسن بالکل صاف آسن تمام خباست نش تمام غلاظت نش یل انسان لڑکی سے تعلق قائم کری یا شراب آس کیا کیا چیز آس یہ انسانس ایمان نش محروم نونی چیز کر مے کور یہ مضمون واریہ لٹ عرض مگر تھی بوجھو بہ کر تھوڑا الگ انداز آز پیش یمس انسانس لڑکی سے تعلق دل کیا اس محبت کن محبت اللہ تعالیٰ سن محبت برتن ایمان برتن عمل برتن نورک برتن خالی سے عمل یوت کریں کہ عمل سے رش کر جنتس یعنی قیامتس تام واتن نا مشرقس مدانس تام اوش پیون عمل واریہ زیادہ رش کریں عمل نس نورس پی رش کریں انسان اعمال کرن پت کرن بدنی گاہی اکابر تجربہ سان کت لچمس ژتجی ہن دون نورانیت اکائے بد نظری نیون ختم کر اکائے بد نظری حالانکہ نورس سے انسانس بے انتہا رش کریں اس لیے کہ قیامت دو پک انسان امی نور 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 ہم یس آ بین ایدیہم و بے ایمان امی رو نور چ روشنی مز پک یہ بدنصیب نور روشنی حاصل گھن کی نور مل نی تم کیا دبن ہو تھوڑا بہت رکیو تھی او نور والو تھوڑا بہت رکیو نقتبس من نورکم اس کرو تھوڑا بہت نا تہند نور ذریعہ روشنی حاصل امی امی روشنی پکاؤ تم دن نا قیل ارجعو تھی گھو واپس دنیا مز اخ تفسیر واپس گھو دنیا مز پھل تمس نورا یہ نور انو تتی تھی تہو عمل ہندس نورس رش کورمت خالی عمل کریں کہ عمل کریں کہ کہاں مشکل نماز پڑھنی کس مشکل آج ذکر کریں کس مشکل تلاوت کریں کس مشکل بظاہر زیادہ مشکل مگر ات عملی رش کریں ات عملی نس نورس رش کر زیادہ مشکل پور زندگی ات رش کریں اخلاص سے رش ام کس نورس سے رش یہ گھس نا نظر و ذریعہ زائل گھن کی یہ گئی اسی کتھا انسان اعمال کر مگر کنجلی کنجلی بہت آب گھن سارن یہ امس یہ نور کتہ وات قیامتس تامت ام یل کنجلس مز آب تلی کت واتن نس دہ قدم پکی یہ گھی اتھے پہ انسانس زبردست رش کریں یم سات لڑکی ہند تعلق آو شراب آو زنا آو بدکری آئے کیا گو یہ سوری نور گو ختم بالکل نور ختم گھن اس لیے کہ رسول پاک علیہ الصلاۃ والسلام یہ بد نگاہی زناس مترادف قرار دس زناس برابر فرمو نبیو بد نگاہی چاہے یہ کت مز وشتن موبائلس پہ وشتن یہ لڑکین وشتن ات پہ زن صورت وشتن یہ اخبارس پہ وشتن یہ فوٹون پہ وشتن یم اعتبار تہ پنن چشمن غلط استعمال کر نبیو فرموی اشن ہن غلط استعمال زناس مترادف یہ بخاری مز روایت فرمک ایل ایل عینان تزنیان انسان سن چشم زنا کرن انسان سن چشم ارزاو کرن حضرت اشن ہن زنا کیا گو فرموک یمن ہن زنا گو ان نظر بد نگاہی کریں بد موبائلس پہ کرنے یا کن پہ کر انسانس دل بالکل محروم گھن ایمان نش بلکہ زناس وز انسانس ایمان دل مز نبر نیران یہ صحیح حدیثس مز فرما رسول پاک علیہ الصلوۃ والسلام یم سات زانی زنا کرن لا یومن تم سات سہ ایمان وول آن یم سات شراب شراب چون تم سات ایمان وول آن کی یم سات سور سور کرن تم سات سہ ایمان وول آن کی اگر انسانس ات حالس مز موت آو کیا بن ایمان ہے درو کن ایمان ورائی اوش علامہ ابن جوزی علیہ الرحمن اک کتاب اک لشمس لمب الحوا شتنا کتاب حضرت جوزی علیہ الرحمن فرمو کہ لڑکی ہن اس تعلق شو شاید کا ایمان وولے اس پت ایمان ہے تم دنیا مز نیر تیوتا گلیز چیز چھ کہ ایمان ہے چھ نیم رخصت دیونی گسن وجہ کیا چھ اس دلک رخ چھ انسانس پلٹن دلک تمام کیفیت چھ امس لڑکی کن متوجہ گسن گہرائی سان تمس متعلق سوچن پتہ امس اوش تہ زنا کار کن تہ زنا کار زبان تہ زنا کار ات تہ زنا کار زنگ تہ زنا کار اور دلس مز زنا یوت زنا آسان دن حض مولوی صاحب واریہ زیادہ شدت کران اس جوان واریہ بیان بوزمت اس میڈیا پہ تہ بوزن ماز خان نش تہ بوزن مگر اس زائی چیز بوزمت کی اگر نی بوزمت یہ کان بہرحال کان خود ساختہ مین کتھا کی یہ فرمو پان حضرت رسول اکرم بس خلاص کر بارس دون روایتن ہن مسلمس مز تو بخاری مز روایت نبی علیہ الصلوۃ والسلام فرمو اوش چھ زنا کرن اٹ پڑے مس روایت اوش نون زنا گو وشن یہ لڑکی سے تعلق قائم گو وشن چھا
جوان دین گواہی وچھن اتی پیٹھے شروعات گئی کت پیٹھ وچھنے پیٹھے گئی شروعات تعلق بڑھو اتی پیٹھے یل نہ وچھیا شروعات کت گژھے مالم صاحب اوس چھن زنا چمس مز موجود فرمک کن زنا کرن الزنان تزنیان کنک زنا کیا گو شہوت انگیز کلام بوزن بوزن چھا فون کرن آٹھن گھنٹن دہن گھنٹن مسلسل زنا مسلسل زنا اللہ تعالیٰ بچین معلوم سپدو کنن ہن زنا زبان چھ زنا کرن فرم امک زنا کیا گو النطق شہوت انگیز کلام کرن یعنی رت کرتن یا مگر شہوت سان اچھا آسان شہوت ساری بالکل پت فروق الت چیز ید کرن زنا ات کرن زنا امک زنا کیا گو امک زنا گو البتش تھف کرن تمس تمس کن ٹچ کرن چاہے لباس سا چاہے کن تہ تانس صاحب صاحب فرمان رضی اللہ تعالیٰ عنہ فرموک اس گھن پن ات شل کر پسند ثٹن پسند مگر کس غیر خاتون کن ٹچ کر پسند کی یعنی امہ کھت بہتر باسان ثٹن مگر کس کن لگا آج جوان بالکل بے باک بنے مت یونیورسٹی من اگر تھی گھو کالجن من گھو اللہ تعالیٰ کر آج ہینڈ شیک بالکل سمجھ آوا اور ات ماڈرن سمجھنے یہ زبردست اعلیٰ خاندان یہ اعلیٰ تہذیب کی کیا کر حالانکہ یہ اعلیٰ تہذیب کی یہ گو گراوٹ این یہ گو گرن انسان اللہ تعالیٰ کر رحم امہ کھت بڑ بار گراوٹ چن کہیں کھلے عام گنا اور کھلے عام کیا پوشیدہ تین انسان گنا گناہ گنہی آسان یو کر سہ ہینڈ شیک تمس ست ملاقات کرن تمس ست کت بات کرن نبی پاک علیہ السلام فرمو اللہ تعالیٰ کر تمام امتین معاف سارنی بنن کر معاف کل امتی معاف سارنی کر معاف الا المجاہدین مگر ہم کھلم کھلا بندہ سن گناہ کرن تمن اللہ تعالیٰ ہرگز معاف کرنے کی پارکن مز ملاقات کیا گو کھلم کھلا گناہ وطن پر ملاقات کیا گو کھلم کھلا گناہ یعنی یم تہ کھلا کھلا گناہ کر نبی فرمو علیہ الصلوۃ والسلام اللہ تعالیٰ امس معاف کرنے کی باقی کر سارنی معاف سارنی کر معاف آج انسان فخر سمجھن ملاقات سیر سپاٹ کیا کیا کرن ڈسکو ڈانس پارکن مز آج گھن اور آسان ٹیپ ریکارڈ ست لگوک تک ریل تتہ تو لوگ ڈسکو ڈانس کر مردو تو زنو تو اللہ تعالیٰ کر ناؤ سہ چیز پکا سا زمین دی گواہی انسان سے آزاد دین گواہی دپ نہ پتہ کت روز یاد تی جوانو اللہ تعالیٰ نعوذ باللہ من ذالک ناقص کے نعوذ باللہ من ذالک سہ خدائے تسلیم کورمت کمس من نقص آس کن مونمت کس پروردگار اس سہ پروردگار اس کامل قدرت وول پور طاقت تھوان تمام دنیا دنگ تس اللہ تعالیٰ سہ قدرت تس سہ تمس طاقت دپ نہ شاید انسان کران خدائے سن قدرت دنیا کس ات ٹیکنالوجی پہ قیاس اس پہ تولن خدا سن قدرت حالانکہ اللہ تعالیٰ ام کھت ما ورا بالکل ام کھت ما ورا انسان دپان شاید او ات کس آج وچم اس آج کور تنہی تنہی مز کلام اس کور چھپ چھپ کر کلام مے کر تمس میسیج یہ کم وچھ تو یہ کم بوز یہ وچھ تو یہ بوز نا کانسی مے کور لیف مز مے ترو لیف مولی صاحب پہ پتہ اس بس فلم سے ننگ ناچ وچھن کہ اللہ تعالیٰ چھنا معلوم کہ اللہ تعالیٰ علم یعلم بان اللہ یرا کیا انسانو میں نے بندو تو چھنا معلوم کہ اللہ تعالیٰ چھو نظر تھی تھی یرا وچھن چھو پروردگار تھی تو چھو پروردگار بالکل واش تھی بالکل تھی وچھن تھی تنہی مز ٲسِو تھی خلوتس مز ٲسِو یا جلوتس مز ٲسِو ما تسرون و ما تعلنون اگر تھی کھٹ تہ گناہ کرو تم تھی رب زانن اگر تھی اعلانن گناہ کرو تم چھو اللہ تعالیٰ زانن تھی تنے تنہا ٲسِو پروردگار چھو سی تھی زٲسِو ترم چھو پروردگار تھی ژور ٲسِو یہ قرآن پاکس میں اللہ تعالیٰ ہم بس اینما کنتم یت تھی تھی ٲسِو اللہ تعالیٰ چھو تھی سی یعنی نظر تھی تھی اللہ تعالیٰ پور باخبر تھی پہ تھی ہوں کن جائے ان ربک لبالمرصاد اللہ تعالیٰ گاتس مز لگ تھی یہ دپان جوان مے کت وچ نہ حض بہ گوس دور اکس پارکہ من نا تک اس کا زانن وول کہیں جنگلس مز گئی اس یہ جنگل تی پکا گو یہ اللہ تعالیٰ پور قدرت تھاون اللہ تعالیٰ فرمے زمین اے زمین یوم اذن تحدث اخبارها پنی خبر کر بیان یمو پارنکیو جوانو کیا کر ون ون اے اللہ تعالیٰ فلانی اس نا فلانی جوان فلانی بن فلانی امی آج فلانی لڑکی سے گناہ کر پروردگار بسے گواہ زمین دی گواہی کچھ چھپائس یہ اللہ تعالیٰ آخ دو واتی الیوم ازک دو یعنی قیام دک دو رب فرمان اس کیا کرو نختم على افواہہم اوسن لگاؤ سیل اس بند نمو اس کرت تکلمنا ایدیہم اے میانو بندو تہند اتھا کرن پانے کلام کمس سی کور ٹچ کوتا بدکری کور کوتا بدکری چلو یم سی ون پانے اتھ وتا شاد ارجلہم میانو بندو تہن زنگ دین پانے گواہی یہ ون پانے خیر اسا کورمت کن شرس کن گئے کن خیرس کن گئی بی جائے قرآن پاک فرمان بندو تہن کھال بولے کھال ہن بال بال دی پگا گواہی قیام دگ دو سوری تمام دی گواہی اللہ تعالیٰ فرمان یل ترا ہو نا بے کیا فرمخ تمام کائنات چھو گواہ فرشت چھو گواہ مین ذات چھو تو گواہ
کس کر انسان دپان ہے نا تب کچھ وشان اللہ تعالیٰ زبردست کامل بصیرت وول کامل علم وول بلکہ ان گٹ ترو تھی حدیث قدسی من اللہ تعالیٰ فرمان اگر اک کرہن پہاڑ آس یعنی کرہن کن وول پہاڑ آس پت ات کرہن کن پہ کرہن ری پکان ہپر کرہن راہ تاریخ راہ امس کس وش مائکس کان دنیا ٹیلیسکوپ امس کیچ کرتھ سمجھا یہ ٹیکنالوجی آئی دنیا پہاڑ تو کرہن ری تہ کرہن ہپر تاریخ راہ امس کس وش اللہ تعالیٰ فرم میانو بندو کیا گمانا پنس پروردگارس متعلق کیا سمجھو لیفن تہذ نیرنا نون کی پارکہ من جنگلس مزہ کورس نیرنا نون کی یہ ہوٹلس مز یونیورسٹی کے کمرس مز کورس نیرنا نون کی میانو بندو تہن پروردگار امس ری ہوت وشن کی ام سن پکن یوت وشن کی یس یہ ری پاک پکن پکن پاک کن نشانات تراون تہس پروردگار تم نشانات تم مون چھپائے انسان تو کیا چھپائے جو کرتا ہے تو چھپ کے اہل جہاں سے کوئی دیکھتا ہے تجھے آسمان سے اللہ تعالیٰ شوشن اس لیے گھنٹے انسان خواص مبتلا گھن معلوم سپدے اوشن زنا تبان ہن زنا تتھک زنا تورن ہن پوک ملاقات کرنے غلط زرک زنا خورک زنا لکھن اور پرمو نبی علیہ السلات اسلامو غلط سوچن غلط چیز تصور کریں یہ سا گو دلک زنا ثوہن گھنٹن زنوک مجسمہ بنانی ساری جوانی کت من گزرے وی حاصل نتیج کیا درو یہ جوانی اس عبادت باپت یہ جوانی اس خدا سے مندگی باپت تم تہ جوان وتھن پگہ قیام دکھ دم پن جوانی اس لٹم خدا سن باپت لٹم حضرت عبداللہ بن حذیفہ رضی اللہ تعالیٰ عنہ رومک بادشاہ نیو قید کرت بیز صاحب صاحب تم سی قید گئی تم رومکس بادشاہ باسو زبردست ذہین و فتین جوان اگر یہ عیسائیت قبول کر سون ملک کر واریہ زیادہ ترقی تیت ذہین اس حضرت چھنا کی بعض افراد تھی تم سن ملک ترقی کران بس اے عبداللہ ثہ کر عیسائیت قبول ثے دم بہ یوتہ مال و دولت مالش لالچ دس بادشاہی گھس نہیں نبی سن غلامی خدا سن بندگی چھوٹ نی کہین ہرگز مال چھ ضرورت کیا خدا ضرورت اس نبی سن غلامی ضرورت بہرحال بادشاہ امس بادشاہ سلامتس تھو اس اگر کس موبائل ترین علاقہ بن کن تھو اس پہ ہر کن ات رخ کر تو بہرحال بادشاہ باسو یہ کرنے یہ چیز قبول کی ام بادشاہ دس او حذیفہ عبداللہ اگر عیسائیت قبول کرسا دمے بہت نصب بادشاہ یعنی نسبت گوس بادشاہ نسبت گوس مگر عیسائیت کر قبول تم مون نا بس او عبداللہ اگر وی آخری ڈیمانڈ مانک بہ گوس چون وزیر ثوک مون بادشاہ مگر عیسائیت کر قبول مس بادشاہ یہ ہک گھت کہین نبی سن غلامی خدا سن دین ترو نا اس عہد کورمت پنس پروردگار عہد تراؤ نل کی جوان کم سے ڈلن لڑکی کن گئی نظا ام سن دل امس پہ فریفتہ کرت الحمد للہ رب العالمین سمجھ آؤ تو ام چھ دل امس حالانکہ اللہ تعالیٰ کن رحم عبداللہ بن حذیفہ چن بادشاہ قبول کرن کی بادشاہ باسو یہ بادشاہ قبول کرنے کی وی کیا بوڑھ بار مسئلہ وی اس باسان تمس وی کروس تھوڑا بہت نا پریس کروس خوف دموس تھوڑا یہ گھا تیار گھن تو یہ مان ہے عیسائیت قبول کرن بادشاہ انو تل کڑائی بلائت سائے گرماؤن یل تیل پور گرم گو زو ساتھی آئے تلنا لگانا تل کڑائی مس حدیثس مس تم گئے امی ساتھ شہید یہ منظر عبداللہ بن حذیفہ وشن رضی اللہ تعالیٰ عنہ چشمان مبارکن آو اوش وسط کیا جا اوش وسط دو بکو خو مین ام ساتھی گئے شہید بیت اس کی اگر آز بادشاہ باشو ام صاحبن یوت ودن یتھے ودن وی ہوت امس ہسا گئے تھوڑا دلس تراس چھ وی ما کر سن عیسائیت قبول اور یہ ما کر سن ڈیمانڈ وی قبول دمس اے حذیفہ ژ مو ود ژ ماروت نا اس کی ژ شہید کروت نا کی ژ تل کڑائی مز لگاوت نا کی چ کرون اس کی مگر ژ کر عیسائیت قبول ژ دمو مال تہ دولت تہ ماروت نا اس کی ہن یتھے حضرت عبداللہ بن حذیفہ کلام کو دمس او بادشاہ ژ ما چھ باسن مے امی موجب ودن کی ژ کریک مے شہید ژ ماریک مے امی موجب ودن مس ولہ امی موجب سن ودن کی بس عبداللہ تیل کیا ودن بس بہت امہ موجود ودن اللہ تعالیٰ مے اس مے اخ زندگی تو اخ جوانی عطا کرم مے اس اخ جوانی اللہ تعالیٰ عطا بہت امہ موجود ودن کہ اخ جوانی اس آج گھس خدا سندس ناوس پہ قربانی جوانی آج لٹی جوانی خدا سند ناوس پہ اکشم یہ مکلم کاش ایتے مے مستوال جسمس پہ یہ مے جوانی آسین اکہ اک کرہ پنس پروردگار سندس ناوس پہ قربانی جوانی جوان چن تعلقات ہکن ترائت یہ تقاضات ہکن ختم کر دل کیفیات ہکن ختم کرت امس دل ون یو تھی یو کرنا تم ون تو پانے کچا بین واضح فرق پتہ آو قید کر حضرت عبداللہ بن حذیفہ دب قید کرہن اخ حسین تو جمیل رومچ لڑکی ترس کمرس مز اور تمس آو ون سوری تمام چال کر اختیار سی مگر یہ گوس کن پہ گناہ
ترین دہو روز لڑکی اتی تری دے بعد کر بادشاہ طلب تمس اے لڑکی کیا کورن چا سیت گنا ونا کرن بادشاہ سلامت مے سون تمے یو سا کان لکڑ کن یو سا کان کن بس ولہ ترین دہن چن مے کن اخ نگاہ تے دج مس گہند امتیاز جوانی سمجھاوا امتیاز کے جوانی مگر آسان جوانی تھی یم سات موقع مل تم سات گنا یم سات موقع مل تم سات نافرمانی یم سات موقع مل تم سات اللہ تعالیٰ سن حکم ودولی جوانی شن یت ناو کی سیر و سپاٹن جوانی شن ات ناو کی جوانی شن خدا اس پر قربان گسرس ناو حقیقی جوان چسوی یم جوانی لٹے خدا اس ناو اس پر رج و شابن نشا فی عبادت اللہ فرم خاص حقیقی جوان اس پر عرش کے سایس تلا اس یم سن جوانی گزرے مگر فی عبادت اللہ خدا اس بندگی مس خدا اس عبادت مس ذکر مز یادس مز عبادتس مز بندگی مز پرہیزگری مز اصل حقیقی جوان چمس لڑکے سے تعلق چمس کیا جوانی اس تس جوانی کیا حسر چھ پگہ فرمس اللہ تعالی اے جوانا میں اسی جوانی عطا کرمس مان سا ان شباب ہی فیما ابلا یہ کج گئے پرین ال دفتر کھلی کیا است کتاب کھلنا ہس ملاقات تہ کھلن فلم تہ کھلن بد نگاہی تہ کھلی بدکری تہ کھلی سوری تمام چیز کھلن یپو یونیورسٹی گواہی دیوان یپر جنگل کل گواہی دیوان یپر زمین گواہی دیوان یپر آزا گواہی دیوان یپر فرشت گواہی دیوان انسان کت بچت پتہ اس سے بہرحال بہت عرض کر انسان سے تعلق قائم گسن کیا چھ ساری زندگی ہلاک تو برباد جوانی گنہن مجموعہ تیار گسن پت نماز نہ مولوی صاحب نماز ہے نا نماز لیش تم نماز حال یہ یہ بچور سجدہ تہ کرن امس لڑکی سے دھیان حقیقت ون جوان امس اور علامہ اقبال فرم میں جو سربت سجدہ ہوا کبھی تو زمین سے آنے لگی سجا تیرا دل تو ہے سنم آشنا تجھے کیا ملے گا نماز میں یہ زمین سے دبن دفاع کا سکے میں لیے تھی سجد کر خدا کیسے لڑکی کرو سجد اور چوسی خدا سن جان خیا خوشو خزو تھا دلس مز چوس امسی لڑکی متعلق سوچن ملاقات کتبہ کیا تحفہ تائید دمو سجد کرو تو مگر کرو تو خدا کے لڑکی کرو سجد سے سمجھاوا یہ یوں ساری زندگی ضائع گسن تلاوت تہ روز تہ روزن مز خیالات ام سن تو کیا گو حس اللہ تعالیٰ کرن ہم یہ پور سوجی ساجی انگریزن پالسی آئی ان زبردست فلم مز گنڈت آنا یہ تو وچو برو اگر تھی فلم وچان تمی خلاص اس فلم ہن آسن کیا یہ محبت حس یعنی خفیہ دعوت آئے چلاؤ کہ کن پہ گس امت مسلمات ناپاک محبت مز فریفتہ گسن ات مز گس شکار یلی مائی محبت شکار گسن یمن آخرت یاد روزن کی یمن امت یاد روزن کی یمن نبی سن سنت یاد روزن کی اس علامہ اقبال اس کرنا اللہ تعالیٰ مغفرت تمس بہترین ترجمانی کرن یمو انگریزو کر پارسی دب وہ جو آنسو وہ جو شہر میں آنسو سے کرتے تھے وضو یم شنگن بچے پتہ شہرس وتھن اللہ تعالیٰ بوکھیں گڑ گڑاون یم امت کی بلندی خاطر تدابیر کرن یہ امت کت پٹ پھل تو پھول یم جوان اس تدابیر کرن بڑ کیا کرن بچے نبی فرما میں ملے قوت میون دین پھول قوی تو بالشباب ذریعہ بنے میں جوان یعنی میانس دینس لگ بلائے کم لگس جوان لگ بلائے محمد بن قاسم آو ایشیاس مز ایشیش قیانین پلٹائیت اوستان اتنا آگ جوان حضرت صلاح الدین ایوبی سری یہود نین پامال کریت چون عزت نین پامال کریت کس اس جوان صلاح الدین ایوبی علیہ الرحمہ ایمان چھ معلوم جوان اس مز کس قوت چھ نبی سن جوان کوتا با ہمت چھ ایمو دا پاون کت پوٹ لیکن مکرس تعلق اس کن وہ جو شہر میں آسمو سے کرتے تھے وضو روئے محمد ان کے دل سے نکال دو مسلمان ناو تھے ایمن مسلمان قائم تھے ایمن مگر روئے محمد یہ گشن دل اس مز آسن کے یہ دل گس بالکل فساد گس فاسد گس ایمن دل اس مز گس یہ لڑکی برائی شراب بدکری غلط خیالات غلط تصویر آسن بس یلی مز مز چیز داخل کرو ام سن نماز نماز روزن پت کے ام سن تلاوت تلاوت بن کے ام سن عبادت عبادت بن کے سکے سارے کھوکھلا اسے کہ یوتھ انسان دل سن آسن اللہ تعالیٰ سے متوجہ تس سے عبادت وزنی آسن تس سے تلاوت وزنی آسن اگر ساری امت ہی کرن پور زندگی سجدہ نبی سنس ایک سجدس واتن نہ کی وجہ کیا چھ تم دل کیفیت اس الگ دل اس عجیب و غریب ترجمان ترجمانی کرن ام سجدہ تمام امت سجدہ کے نہ نبی سنس ایک سجدس واتت کی اس لیے تمہن چھ معلوم کہ وزن تھونے ہن اعمال مز کی تمہن چھ سانہ نماز سے چڑ کی سمجھا مگر تمہن چھ ضرور بھی ضرور سنس پاک دامنی سے اور سنس اسلام سے چڑ اسے چھ ونن تم ناون تھیک مسلمان مگر حق حقیقتا گسن نہیں مسلمان روزی او کیا کیا کوت کوت ول سن جوان وش یم یم از نکاح شدہ چھ یمو نکاح کرمو چھ تمہن تہ حسین اور زمین ترم چلاونا لیونگ ریلیشن ریلیونگ کیا ونو کہ ایم پتہ کیا اجازت
یعنی با نکاح خاتون تمہ کان رکاوٹ سہ کہ بیس مردس نش گھت اور با نکاح مرد یہ ہے کہ بیس لڑکی ست گھت اور تمہ خوبصورت انداز آئی چلاؤ آج خبر کتہ زہرس مبتلا گمت کیا چیز یہ سوری سوچی سمجھی پلاننگ اس خلاف یون کرنا فلم ڈراما تمام انٹرنیٹ ام ذریعہ امتس سہ حملہ کرنا امت ہیکن ساسس وری تت وی تلافی کرت کہین تس یعنی ذہن بگڑے تیتہ تیوتہ گو دلن مز فساد پود وہ چلنے ام ورائی صبح اس میں جوان فون کرن دن مولوی صاحب مہربانی کر کان نسخہ کہ بہت گناہ مز نیر میں آج نکاح تک مگر اک گناہ مے تم گن زبردست لت مولوی صاحب کان سس ودی ودی ونان مولوی صاحب کان تیوت عملہ ون تمس مے چھوٹ امس چھوئی کیا چا مے اس تھوڑا بہت ون اشار مز ام تر تم کور مسیج مس مسیج کر وی دون مے آج عادی بنیمت بر فلمن ہن وی مے بالکل آرام یون تدا کہ تانی مے بر فلم آس کیا چیز آس اللہ یہ کم کور یہ حملہ تمو کر پنی عزت پیش حالانکہ تمہن بدبختن چھنا نت عزت خبر تو شاید سمجھ میری کتھ تمو کر پن عزت پیش مگر کم باپت نبی سن امت گھن فلن تو فلن کی امت جوان گھن کن دن روزن کی آج وچو تھی امت کن جوان کن اڑ چرس اڑ شراب اڑ لڑکین پت پت اڑو کیا کیا آسن کورمت کان صحیح جوان وچو نا اللہ ماشاء اللہ تم ہر کن جائے تم کی مگر یہ اکثرت گسا امت کن جوان ہز آس نماز کن متوجہ فرما بردری کن متوجہ سنتن کن متوجہ مگر تھی اتھی کہین تس ہر گامس مز گھو کیا تہن گام کن جوان کیفیت مودی صاحب شیت فیصد شراب چون یہ حقیقت واریہ گام ول وان شیت فیصد مولوی صاحب اچھا تہن جوان کیفیت مولوی صاحب کیا ون ہوئے یہ تم آسان تم انجیکشن کر جوان کیا کرنا اللہ تعالیٰ بچین یہ امت کن جوان امت کن جوان تک بوجھ یہ امت کیفیت حس اس لیے کہ امت کی جوان امت مستقبل یل یہ بگڑے تو تم پانے امتس کیا حال ہے اوا تھوڑا جوان چوکن نا یہ لڑکی کس ترو ات من کا فلاح میلے مس کا میلے کامیابی مجنون تو گو بچور پاگل گوا تمس تہ میلو رسوئی سوا کہین چیز فرحت تو گو بچور پاگل تمس تہ میلو رسوئی سوا یم گئی ہیرو کمک حس امہ مدانک یمنا امک بس بڑھ یس گائڈ یمن کیا میلو ات کہین میلو بچار ہاں کان عاشق مولا کان خدا سن صحیح سالم مند تمس دنیا تہ آباد تمس آخرت تہ آباد شیخ العالم رحمۃ اللہ تم پنی زندگی کر فدا پرور جگارس پہ تقریباً گئی ساڑ شیے ہتھ وری ون زند زند مان تم سن تعلیم تم سن ناؤ ون زند خبر کتہ بگڑے مت انسان آن تر زمانس مزا کا ناؤ نشان اگر پنی ذات سے زند تاون پن مشن سے زند تاون تیل اللہ تعالیٰ فدا ضرور بھی ضرور گھن تم ورس چارے بالکل کہین اس اس لیے ام گند نش نیرو تو نبر بالکل امی گند مز تمام چیز پھوٹن اس سارے خباست چتی نیرن جوان بزن آخری کلمات تمام خباست اس درائے نا صدر امی مز آس لڑکی ہن تعلق شراب چتی یل ناکامی میلو پتہ چھ شراب ضرور چن یل ناکامی میلے امس چرس ضرور چن امس انجیکشن کرن امس خودکشی یہ نتیج امس کوکس وچو تمام دنیا مز علماء کرام نش کتاب عشق مجازی پہ اور نتیجہ عشق مجازی امیک نتیج کیا درو آخرت مز کیا میلو دنیا تہ برباد آخرت تہ برباد کہین میلو نا اس سے جوانوں سے گزارش کہ ات لتس مز مہ روزو کی علامہ جوزی سن کات کیا فرموک ایمان رستی نیر یم دنیا مز الا ماشاء اللہ یمس کن اللہ تعالیٰ سن فضل متوجہ گس نتا اکثر وچنے تجرب چھ زندگی ہون کہ سو انسان درو صحیح سالم یم دنیا مز اور ساری کھت قیمتی پونجی اس ایمان خدا سن تعلق نبی سن ملت اور نبی سن امتی آسن اللہ تعالیٰ سے گڈ تمس امن نش محروم کرن وجہ کہ دل گو خالی یل دل گو خالی ات کت بس وی ایمان ات کت بس اعمال ات کت روز وی سو خدا سن سو محبت سو تعلق یہ محروم گسن گڈ آئس نماز چھن پتہ اس تقوا چھن پت مکلو سلی پت مکلو دین پت کور بالکل کوت وتی بنو اس سے وی یہ پور دنیا مز سوجی سمجھی پلاننگ جوان چھ چیز سمجھن کی یہ کھنڈس مز زہر رلت اس بالکل تمام دنیا وہ شام سے لڑکی پور تیار کرنا علاقن مز گامن مز شہرن مز کیاز لڑکن دیو دعوت اسی جوان باس رت دعوت دیوس کن نت کن پوٹ شی پانس کن مائل ام سن دین و ایمان چ زائے کرن تم چ بازت تنخواہ یون دین بازت تی ون یونس سمجھا پونس آب پٹ بہاون کیا چھ بہاون یم انگریز پونس یم چ معلوم کہ اگر یہ امت جوان بہوش اس اس بروٹ کئی اس نمن بروک بالکل ٹکنس تل کان اجازت کی اس مکلے اس گئے ختم سون کھم چم چلن کی سمجھ آؤ سون چل نکے تیل آسو اس ان قدموں میں تم ساتھ امت ایک جوان باہوش آسا مگر امت ایک جوان چھ بالکل خفت گمت آسا سمجھ آؤ امت کے جوان سن کان پروائی پروائی چھن آسا اور تو شنو شاید معلوم کہ بکرہ برحال تم الفاظ ادا یہ من چھ بربار پلاننگ
اللہ تعالیٰ بچٲیِن۔ غور سان بوٗزِو جوانو، گُڑاو یہِ لاگنہٕ کٔمِس سۭتۍ؟ اُمت چھِ ہمشیرس سۭتۍ آوا لاگنہٕ، یۄس یہِ پنٛنہِ گامٕچ چھِ بٔچی چھِ پنٛنہِ علاقہٕ، یہِ کیٛاہ چھِ نبی سُنٛد اُمتی؟ یعنی یا تیار کرناوُن۔ آز چھُ پانے یہِ جوان نبی سُنٛد اُمتی، نبی سُنٛد شہزادہ، نبی سُنٛد شہزادِ ہُنٛد عزت لوٹان۔ آو تیار کرنہٕ، تِم آلات سۄ خباست آیہِ نہٕ ذہنس منٛز ترٛاونہٕ، پانے گوٚو تیار أمۍ سُنٛد عزت لوٹنہٕ خٲطرٕ۔ یہِ سمجھ چھا یِوان حظ؟ آو تیار کرنہٕ کِتھ پٲٹھۍ چھُ کران؟ تُہۍ چھُو سارنٕے معلوٗم حظ، عزت پامال، کیاہ کیاہ پامال آو یہِ تیار کرنہٕ۔ دوٚیِم نمبر کیاہ آسہِ پٕلانِنٛگ، کیاہ چھُ دوٚیِم نمبر؟ یہِ ژھٕنُن سورُے ختم کٔرِتھ، اللہ تعالیٰ بچٲیِن، یہِ کرو پانہٕ ؤنۍ أسۍ استعمال یہِ سورُے چیٖز حظ۔ ییٚلہِ پانہٕ بے غٲرت بَناوُن، کُس مِٹہِ پتہٕ پگہہ پنٕنہِ ہمشیر سٕنٛدِ خٲطرٕ؟ کُس لُٹہِ پگہہ پنٕنہِ ہمشیر سٕنٛدِ خٲطرٕ؟ ہیٚکیٛاہ کانٛہہ لُٹِتھ؟ کانٛہہ لُٹہِ نہٕ پتہٕ۔ ییٚلہِ کھوکھلاو کرنہٕ، یہِ چھُ نالٮ۪ن منٛز آسان پیوٚمُت، یہِ چھُ آسان شرابس منٛز مست، یا بدکٲری منٛز مست کرنہٕ، ننٛگہٕ ناچ منٛز مست کرنہٕ، اور اُمت خٲطرٕ کیاہ پٕلانِنٛگ چھِ؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن یِمن سارنٕے ناکام۔ واریاہ خطرناک پٕلانِنٛگ چھِ آز۔ اچھا شیٖن لوٚگ نہ حظ، أسۍ ٲسۍ بہٕ قبل آز وقتہٕ تۄہہِ آگاہ، اگر جوان سمجھن حظ چھُ بوٚڑ بار، سمجھ آو اَسہِ خٲطرٕ تھوڑا سُہ الارام حظ، الارام، اللہ تعالیٰ کٔرِن ہم۔ بہٕ گوٚژھ نہٕ میانہِ بیٚنہِ ہُنٛد عزت لُٹُن، بہٕ گوٚژھ نہٕ بےٚ بس آسُن تمہِ ساتہٕ کِہینۍ تہِ، کیازِ مےٚ منٛز آسہِ سۄ غٲرت نٮ۪بر کڑنہٕ حظ۔ نبی سٕنٛدِس دورس منٛز آیہِ اکھ اُمتی، اکھ نبی سُنٛد اُمتی، تٔمِس آو نہٕ کِہینۍ کرنہٕ، بس نِکاح آوُس تھوٚد تُلنہٕ۔ یِتھُے یہِ رسول پاک علیہ السلام اطلاع ٲس، نبی علیہ الصلوۃ والسلام چھُ تمام صحاب صٲبن سٕنٛدِ موتس پٮ۪ٹھ بیعت کٔرمٕژ، موتس پٮ۪ٹھ آیہِ بیعت کرنہٕ، صحاب صٲبو قسم کٔرِو، وعدٕ کٔرِو مےٚ سۭتۍ، یوٚتانۍ اکھ تہِ مرد باقٕے چھُ، أمِس ایمان والٮ۪ن خٲطرٕ لڑُن چھُ اَسہِ۔ ییٚلہِ سٲری گٔے مُتحد، تمام صحاب صٲب، تِمو یہوٗدیو بدبختو ووٚن أسۍ حظ ترٛاوو مدیٖنہ تۄہہِ بنٲیِو، فرق بالکل تُہۍ چھُو نہٕ مدیٖنس لایق وۄنۍ کِہینۍ تہِ۔ کیاہ چیٖز اوس؟ سۄ غٲرت ٲس موٗجوٗد، سۄ ہمت ٲس۔ اَسہِ چھُ برونٛٹھ کَنہِ یہِ واقعہٕ آسان، گژھان چھےٚ کٲنٛسہِ تسے منٛز پارکن منٛز، سُہ یہِ آو اَسہِ دٲخل کرنہٕ حظ، گۄڈنٮ۪تھ آو یہِ بِلکُل یہِ ذہن اَمہِ خٲطرٕ اَسہِ بِلکُل خٲلی کرنہٕ حظ، یہِ چھا کانٛہہ بُرٲیی، یہِ چھا کانٛہہ گۄناہ؟ اللہ تعالیٰ بچٲیِن۔ تۄہہِ آو شاید سمجھ اِشارت منٛز کیاہ چھُ مےٚ عرض کرُن۔ اللہ تعالیٰ دِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ مختصر دعا کرٕ بہٕ حظ۔ الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء المرسلین۔ یا اللہ، سٲنۍ خطا کر معاف، سانہِ لغزشات کر معاف، سانہِ کوتٲہی کر معاف۔ یا اللہ، اَسہِ سارنٕے سۭتۍ رحمُک معاملہٕ، کرمُک معاملہٕ۔ یا اللہ، اَسہِ آیہِ ہر طرفہٕ لوٹاونہٕ۔ یا اللہ، ژٕ کَر اَسہِ پانے وۄنۍ دستہٕ گٔری۔ یا اللہ، حیا کر عطا، یا اللہ، ایمان کر عطا، صحیح جوٲنی کر عطا، پنُن صحیح تعلق کر عطا، پنٛنہِ دوٗری نِش بچاو اَسہِ۔ یا اللہ، اَسہِ چھَنہٕ چانہِ وَرٲے شوٗبٕے، چانہِ دیٖنہٕ وَرٲے چھَنہٕ اَسہِ شوٗبٕے، چٲنِس نبی سٕنٛز اِتباع وَرٲے چھَنہٕ اَسہِ شوٗبٕے۔ اَسہِ کٔر سارنٕے دیٖن دٲری عطا، پَنُن تعلُق کَر عطا، پنٛنِس نبی سُنٛد اِتباع کَر عطا۔ یا اللہ، سٮ۪ٹھاہ کوتاہ چھِ أسۍ، سٮ۪ٹھاہ گۄناہ گار چھِ، مگر ژٕ مہٕ سانٮ۪ن گۄناہَن کُن کینٛہہ۔ یا اللہ، ژٕ کَر اَسہِ سارنٕے قبوٗل، اَسہِ سارنٕے کٔر قبوٗل۔ یا اللہ، ییٚمہِ گامُک جوان کوٚرُکھ قبوٗل، یا اللہ، ییٚمہِ گامُک جوان کوٚرُکھ قبوٗل، اَسہِ مہٕ کَر ژٕ محروٗم کینٛہہ۔ یا اللہ، نہ چھِ أسۍ محروٗمیتَس لایقٕے، یا اللہ، مگر محروٗم مہٕ کَر کینٛہہ، اَسہِ چھُنہٕ ژےٚ وَرٲے کٕہٕنۍ مولا، ژےٚ سِوا چھُنہٕ اَسہِ کٕہٕنۍ۔ یا اللہ، اَسہِ چھِ پَنٕنۍ دٲدۍ ژے باوَن وۄنۍ۔ یا اللہ، سارنٕے سۭتۍ کَر رحمُک معاملہٕ، سٲنۍ تمام گۄناہ کَر معاف، ژٕ چھُکھ سٮ۪ٹھاہ معاف کَرَن وول، دستگیٖری کَرَن وول، رحم کَرَن وول۔ یا اللہ، زندگی ہِنٛدۍ تمام گۄناہ کَر معاف، عزتٕے زندگی کَر عطا، عافیتٕے زندگی کَر عطا، پُرسکوٗن زندگی کَر عطا، تمام غمو نِش نجات، پریشٲنین نِش نجات، بٮ۪ماریو نِش نجات۔ یا اللہ، کوٚڑیو داجو نِش بچاو، مہلک مرضو نِش بچاو، آفاتو بلیاتو نِش بچاو۔ یا اللہ، کنسر ٹیوٗمر نِش بچاو اَسہِ۔ یا اللہ، لاعلاج مرضو نِش بچاو۔ آز چھِنہٕ ہسپتالن منٛز تہِ جاے کہِ۔ یا اللہ، سارنٕے کر رحم، تمام اُمتس کر رحم۔ یا اللہ، ییٚتہِ تہِ کانٛہہ چٲنِس نبی سُنٛد اُمتی چھُ پریشان، تٔمِس کر تَتہِ تہِ رحم۔ یا اللہ، جایہِ جایہِ کر اَسہِ سارنٕے یا اللہ رحم۔ یا اللہ، مُلکن منٛز چھِ آز مُسلمان پریشان، ہر جایہِ کر یا اللہ اُمتِ مُسلمس رٲچھ۔ یا اللہ، سٲنِس دیٖنہٕ ایمانس کر رٲچھ۔ یا اللہ، یا اللہ، سانٮ۪ن عملن کر رٲچھ، سٲنِس اسلامس کر رٲچھ۔ یا اللہ، سٲنِس قۄرانس کر رٲچھ، تمام دیٖنی کامٮ۪ن کر ژٕ رٲچھ، تمام دیٖنی عموٗرن کر رٲچھ۔ یا اللہ، دیٖندارن کر رٲچھ، تمام یا اللہ مساجِدن کر رٲچھ، مکاتِمن مدارِسن کر رٲچھ، علمان افادن کر رٲچھ، سٲرسٕے اُمتس کر رٲچھ۔ یا اللہ، اَسہِ بچاو مُصیٖبت نِش۔ یا اللہ، تمام پریشٲنی نجات۔ اَسہِ سۭتۍ کر ژٕ رحمُک معاملہٕ یا اللہ، کرمُک معاملہٕ مولا۔ آز تام یِم گۄناہ گٔے تِم کر معاف، ییٚمہِ یور دِ نجات، ییٚمہِ یور دِ نجات وۄنۍ۔ یا اللہ، وۄنۍ تھٲیِکھ أسۍ گۄناہ کٔرِتھ، وۄنۍ کَر اَسہِ سارنٕے یا اللہ ہدایت، کٲمِل ہدایت کر، پَنٕنۍ کٲمِل رضا کر عطا۔ یا اللہ، یَتھ مجمَس منٛز آسن واریاہ پریشان، سارنٕے ہِنٛز پریشٲنی کر دوٗر، سارنٕے ہِنٛدۍ غم کر دوٗر، سارنٕے ہِنٛدۍ مُشکِلات کر دوٗر۔
واریاہ شیئر سن نیکو کار بنی مولا سارنی از نیکی از وات کر آسان شیطان سے شر نش بچاؤ نفسی کی خواست نش بچاؤ یا اللہ اس کر پانے روش یا اللہ یا اللہ شی یا اللہ ترین دوہن دڑا مر ترین دے باچ بے گرن یا اللہ بیش کوشش کرن بیش اس پہ ہونی یا اللہ سو جماؤ سوئن قدم مولا سو جماؤ سوئن قدم یا اللہ وشنہ دلنے سٹھا آرمان استے بناو نیکو کار یا اللہ نیکی کرمائے آسان نیکی کرمائے آسان نیکی کرمائے آسان سو کر اس پانے روش یا اللہ ایسا کون شیطان اس نفس مقابل کرت کے اچھے سٹا کمزور مولا اس کرمائے پانے روش اس کرمائے پانے روش جہنم کی نار نیچ بچاؤ رسوائی نیچ بچاؤ ذلت نیچ بچاؤ اچھے سٹا آب دار بند مولا اتر لچ یا اللہ سائنن آبن کر پرد پوشی سائنن آبن کر پرد پوشی یا اللہ ذلت نیچ بچاؤ رسوائی نیچ بچاؤ سکھ سٹا معاف کرن مول یا اللہ آج تا کرت پرد پوشی یہ میوت گرز پرد یا اللہ یہ میوت گرز پرد اکر اکوئی گناہ کھل مولا رسوا گسو ذلیل گسو بت دنس لائق روزن کنسی یا اللہ یہ چون سر یا اللہ کرم یہ چون رحمت ثے چھپائی سن آپ اس ساری گناہگار درخواست کرن قیام دکھ دتی چھپز یا اللہ عزت موت کر جاتا مرد بروٹ مرد تیاری کر توفیق عطا یا اللہ یہ زندگی جوانی لوٹائے گنہان مز مولا یہ میوٹ کروائی ہدایت یہ میوٹ کروائی ہدایت یا اللہ سجدک موت کر جاتا شہادت موت کر جاتا یا اللہ پنے رضا وال موت کر جاتا پنے ناراضگی مز دیجن اس موت کے یا اللہ خوشی اور ملاقات کر جی نصیب یہ المشرق اس مہدان مز کھڑا کسو مولا تتی کر جی عزتک معاملہ یا اللہ عزتک معاملہ کر جی ناکامی نیچ بچے جی یا اللہ ناکامی نیچ بچے جی جہنم کے نار نیچ بچے جی یا اللہ سار اس کر دستگیری ہن معاملہ امت کے مرحومین ان کر مغفرت جوان ان کر ہدایت جوان بچن کر حیوک زیور آتا حیوی چادر کرو کاتا سونی کشیر کرو ناباد واریا جوان چ بیروزگار یا اللہ حلال طیب روزگار کرو کاتا کوڑ مالن کر پرد پوشی رت رشت کرو بچی ناتا واریان گرن چ لڑائی جگڑ وسمین مولا سار نین فتنہ اندراو اش کر تو خوشحال زندگی آتا خوشحال زندگی کر آتا تمام غموں نجد نجات یا اللہ تمام غموں نجد نجات اسی یقیناً گناہگار خطا کا مقصود سٹا معاف کرن وہ یا اللہ تمام پریشانی نجات اس یا اللہ داج نجات یا اللہ ذلت نجات اس کر رحم مولا یہ گام کرو نا آباد یہ ریونل کرو کا آباد یہ مسجد کرو نا آباد یہ گام اس کر خور و برکت آتا یہ جوان کر ہدایت یا اللہ تمن کر نیک زندگی آتا یا اللہ یا اللہ یا اللہ یہ سوری علا کرن سے اللہ خور و برکت سے آباد یہ مک شرور و فتن کر دور یا اللہ یہ مسجد کرو نا آباد سون یورین تی کر قبول سون سمن بوزن کر قبول یہ بناو سانی ہدایت کے ذریعے سانی نجات کے ذریعے پن رزق کے ذریعے یا اس منگ یا اللہ تیت کر آتا یہ منگنے رو تی کر من مانگے آتا تم ساری خور کر آتا یہ پان منگ حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم آمین و صلی اللہ تعالی